رَحْمَةً لِلْعَالَمِينَ حَرْمِ پاکس مزنوابا رَحْمَةً لِلْعَالَمِينَ خَلْقَتْ مَنْز انتخابا رَحْمَةً لِلْعَالَمِينَ كُفْر و شِرْكَ اسْمَنْ قَيَامِ لا الہ تمی سند پیام کفر و شرک اسمن قیام لا الہ تمی سند پیام فکر و فہم کے انقلاب رحمتن للعالمین فکر و فہم کے انقلاب رحمتن للعالمین حل کرنیاین خدا سورن بساون کائنات حل کرنیاین خدا سورن بساون کائنات پرت سوال سے کن جواب رحمتن للعالمین پرت سوال سے کن جواب رحمتن للعالمین تم چھ قرآن پاکس شرا قرآن ویژناوان تمن تم چھ قرآن پاکس شرا قرآن ویژناوان تمن حسن تقدیر چی کتاب رحمتن للعالمین حسن تقدیر چی کتاب رحمتن للعالمین مولان از لئی چلگت تو مت کمی شوق سان مولان از لئی چلگت تو مت کمی شوق سان شیر پن نے پیٹھ گلابا رحمتن للعالمین شیر پن نے پیٹھ گلابا رحمتن للعالمین سنتن تہ دن یس اکھا گڑبران چھئی لول سان سنتن تہ دن یس اکھا گڑبران چھئی لول سان تس رحمت بے حساب رحمتن للعالمین تس رحمت بے حساب رحمتن للعالمین آفتاب زون تارک
یم چھل آسان صبح و شام آفتاب زون تارک یم چھل آسان صبح و شام بس نلوسان آفتاب رحمت للعالمین بس نلوسان آفتاب رحمت للعالمین انبیاء ساری تارک ات نبوت کس نبس انبیاء ساری تارک ات نبوت کس نبس تارکن مز ماہتاب رحمت للعالمین تارکن مز ماہتاب رحمت للعالمین زان رب العالمین پننس نبی سند تھود مقام زان رب العالمین پننس نبی سند تھود مقام چور نس پانے خطاب رحمت للعالمین چور نس پانے خطاب رحمت للعالمین حرم پاکس مز نواب رحمت للعالمین خلقتس مز انتخاب رحمت للعالمین رحمت للعالمین رحمت للعالمین صلی اللہ تعالیٰ علیہ وسلم پنن موبائل تھو سوئچ آف توجہ تھو مفتی صبس کن ویڈیو اخ کافی یا بیاک تھی یہ ڈاؤن لوڈ پہ گھن تو توجہ مفتی صبس کن ان شاء اللہ تعالیٰ دھیان سان بوزو ساری کت السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد للہ رب العالمین والصلاة والسلام علی سید الانبیاء والمرسلین وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نحن نزلنا الذكر وإنا له لحافظون
وقال الله تبارك وتعالى وقال الرسول يا رب إن قوم اتخذوا هذا القرآن مهجورا وقال النبي صلى الله تعالى عليه وسلم إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين أو كما قال صلى الله تعالى عليه وسلم وقال النبي صلى الله تعالى عليه وسلم كيف بكم إذا فسق فتيانكم وطغى نساؤكم قالوا إن ذلك لكائن يا رسول الله صلى الله تعالى عليه وسلم قال نعم وأشد منه أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين أرحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح الله تبارك تعالى دون قسم من المعجزات عطا فرمیت حضرت رسول الله صلى الله عليه وسلم ٲسۍ تِم بے شُمار مگر قٕسٕم ٲسِکھ زٕ اَکھ قٕسٕم اوس یَتھ عملی معجزٕ چھِ وَنان یہِ اوس اَکھ قٕسٕم بیٛاکھ قٕسٕم یَتھ علمی معجزٕ وَنان چھِ عملی معجزُک معنی گوٚو ییٚمیُک تعلُق کُنہِ کامہِ سۭتۍ آسہِ معجزُک معنی کیٛاہ گوٚو معجزٕ چھُ وَنان سۄ کٲم یا سُہ کلام کہِ اگر سورُے دُنیا بیک وقت جمع گژھِ پَتہٕ دَپن تِم أسۍ تہِ کَرو یہِ کٲم سورُے دُنیا رٔلِتھ تہِ گژھن نہٕ ہٮ۪کٕنۍ تِم سۄ کٲم کٔرِتھ کیٚنٛہہ تیٚلہِ بَنہِ سُہ معجزٕ اور اگر أکۍ نفرَن سۄ کٲم اَنجام دِژ پَتہٕ تِم لُکَس ساس زٕ ساس تِم تہِ دِن سۄ کٲم اَنجام ہُمہِ اگر ژےٚ أکی دِژ کٲم اَنجام یِمو دِژ دۄیو ساسو رٔلِتھ تیٚلہِ تہِ ہیٚکہِ نہٕ سۄ کٲم معجزٕ بٔنِتھ کیٚنٛہہ معجز اَمیُک معنی گوٚو عاجِز کر دینے والا تھکا دینے والا معجزُک معنی گوٚو یُس نہٕ بیٚیہِ ہیٚکہِ کٔرِتھ کِہیٖنۍ مثلاً مکے شریٖف چو زِٹھیو کوٚر اَکہِ دۄہ درخواست رسول اللہ صلی اللہ علیہ وسلم أسۍ ہسا مانو تیٚلہِ تُہۍ خۄداے سٕنٛدۍ نبی ییٚلہِ تُہۍ زوٗنہِ زٕ حِصہٕ کٔرِو یہِ معجزٕ قرآنِ پاکَس منٛز سارنی چھُ معلوٗم جبل ابوٗ قُبیس
یس خانہ کعبس ست پہاڑ نزدیک یت پہ ونکس بادشاہ سن مکان جبل بقبیس ات پہاڑس پہ سمے یم ساری حضرت رسول اللہ صلی اللہ علیہ وسلم موجود تموی اس مطالبہ کورمت کہ زون اگر تیز حص کرو اس پڑھو تیل کلمہ درخواست کرو گڑ پروردگارس کہ یا اللہ یم معجزہ منگن اے پاک پروردگار اگر تھی ات زون حص کرو یمن یہ یقین کہ بس خدا سن نبی یم پڑن کلمہ یم گھن اسلام میں داخل کام کریں گے سہل تو آسان اخ اگر یہ کام کران رکاوٹ چھن کہین یہ پکان برو برو بیاکھ اگر یہ کام کران اس رکاوٹ پہ رکاوٹ یون امس کام کریں سٹھا دشوار تو مشکل یم دشواری یم مشکلات قدمس قدمس پہ حضرت رسول اللہ صلی اللہ علیہ وسلم جانی حملہ تس کران الگ تان تشنی دون الگ پام دون مثلاً یل نہ تمہن کہینی اس ات تم پہ ون مال حضر رسول یا کل الطعام ویم شفی الاسواق یہ صاحب پنس پانس نبی ون مگر یہ تام تران یہ ٹوٹ تھی کھانا ویم شفی الاسواق یہ بازر تسان گو تہس ذہنس منس اس انسان نبی آمس گھس نا ضرورت پین کھنس کہین اور سہ گھس بازر گھن کی اس دن پہ جواب اللہ تبارک تعالیٰ پروردگار نے دیت جواب تہ برو یم تش نبی سوز دنیا من تم سی تام کران اور تم سی بازر گھن یعنی پن گھریلو کام تس کران داؤد علیہ السلام تو وسلام متعلق لکھت قرآن پاکس من حدیث پاکس من ہاتھ کی کمائی حالانکہ بادشاہ تس تم مگر تم بیت المال مس کہین رٹان تم زرہ بناوان امیک تذکر قرآن پاکس و علم نا حسن طلبو سلکم زرا بنا بہرحال اس چیز نہ قابل اعتراض اس سن بنو تمو قابل اعتراض تک پہ تور تمو اعتراض جب لو بھوک بیسس پہ کورک اشارہ زون ات گزیس اخس گو جنوبس کن بیاکس گو شمالس کن یہ اس عملی معجزہ یم زس رود دور دور کتس کالس گڑی اس تمہ دہ کہین نتہ صحابہ کرام ون برابر کس گنٹ لگت فرمک یہ یوتا کال چھان ڈگری پہ شام تان اتس کالس رود دشوی حص دور دور پتہ رلے پروردگار دم بیہ گو معجزہ اگر ونکن کی دورک تمام لکھ جمع گھن تم دپن اس کرو زونی زس کہ ہک نس کرت تم زمانے کیا کرن آج ٹیکنالوجی تو آج کم کم چیز یہ گو معجزہ یا ٹورن نفرن دعوت کر حضرت جابر رضی اللہ تعالیٰ عنہ ٹورن نفرن سی تو عام چھو ژودہ شتن نفر یہ اس معجزہ اخ صاحب صوب سو کام حضرت عبداللہ ابن عتیق رضی اللہ تعالیٰ عنہ یل سہ واپس آو عرض کرن یا رسول اللہ مے حض کر سکم فرمو سے کیا چھ لونگ لونگ کرت پکان عرض کرن مے حض لوگ دب ان گٹ مز کھوڑس مز گو کھور بس بت کن لائن اور یس زنگ ات گئی زیس اڑج فٹ امامہ شریف اس وولمت یہ گوڑمت ات فرموس امامہ شریف کھول ات تمو کھول امامہ شریف ات زنگ کڑن برونٹ پہنت یہ ات سی تجن تھو دت کٹ ات زیز گمت اڑ ڈول پن دست مبارک آنن فانن امے سات لوگ ات واٹ زن تو نت کہین گوت یم لکٹ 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 معجزات خبر کتہ ہمت رسول پاک مدینہ طیبہ من لوک تشریف قباس مز تت چو لوکو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم یت کیور اخ آب چھس گتل مگر چھس ٹوٹ آب حضرتو کھور تم مز آب کلکس کرک دہان مبارک تروک آب واپس تروک ات چیرس مز چیرس گو آب میوٹ ڈوڑ ساس وری گو کیور چھ ونکس تہ موجودی
الحمدللہ مےٚ تہِ چھِ تَمہِ منٛز ترٛیش چیٚمٕژ. یہِ چھُم نہٕ یاد کیٚنٛہہ دۄیہِ لَٹہِ چیٚمہ کِنہٕ ترٛیٚیہِ لَٹہِ چیٚیَم. 2500 ؤری گوٚو, سُہ مَزٕ چھُ تَتھ برابر وٕنکیٚس تہِ. بہرحال یِم ٲسۍ لۄکٕٹۍ لۄکٕٹۍ معجزات. صاحب ابن یزید رضی اللہ تعالیٰ عنہ فرماوان, بہٕ اوسُس لۄکُٹ, بہٕ نیوٗس ماسہِ پانَس سۭتۍ در خدمتِ رسول اکرم صلی اللہ علیہ وسلم. عرض کوٚرُن, یا رسول اللہ صلی اللہ علیہ وسلم, یہِ حظ چھِ مےٚ بینتھٕر, أمِس کیٛازِ چھُنہٕ طبیعت ٹھیٖک روزان کینٛہہ, یہِ چھُ بٮ۪مار روزان, یعنی أمِس دیٖتو کینٛہہ سا دۄیہِ خٲر کٔرۍتوس. تِم چھِ فرماوان پانے, دستہِ مُبارک ڈول میٲنِس کَلَس رسول پاک صلی اللہ علیہ وسلم, دستہِ مُبارک. بہٕ اوسُس لۄکُٹ, میٲنۍ ماس چھِ أتھی برونٛٹھ کَنۍ, بیٚیہِ تہِ ما آسہِ ہا تٔمِس کینٛہہ وَنُن. بہٕ لوٚگُس نَژنہِ, لۄکُٹ اوسُس, اکھٹُکھ یوکُن اکھٹُکھ یوکُن. رِدایہِ مُبارک ٲس بۄن پَہَن ترٲومٕژ رسول اللہ صلی اللہ علیہ وسلم, گرم اوس واریاہ. مےٚ دِژ پَتھ کُن نظر شانے مُبارکَن, تَتہِ وٕچھ مےٚ مۄہرِ نبوت. پَتہٕ چھُس بہٕ پانے وَنان, سۄ مۄہرِ نبوت کَمہِ اندازٕچ ٲس؟ بنی آدمَس منٛز ٲس نہٕ مۄہرِ نبوت کٲنٛسے سِواے حضرت رسول اکرم صلی اللہ علیہ وسلم. مۄہرِ ہُنٛد معنی گوٚو نہٕ یِتھ کٲٹھۍ کانٛہہ مۄہر ترٛاوُن چھُ. کینٛہہ حضرات چھِ فرماوان, تَتھ حظ اوس لیکھِتھ, کیٛاہ اوس تَتھ لیکھِتھ؟ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم. بہرحال أمِس ڈولُک دستہِ مُبارک کَلَس, ییٚلہِ یہِ بُزرٕگ ووت, ریشہِ مُبارک تہِ گوٚو سفید, بُمہٕ تہِ گٔے سفید, مگر کَلُک مَس اوس کرٛہنُے. لُکھ ٲسۍ دَپان, ہے عجیٖب معاملہٕ چھُ, ریش چھُے ژےٚ سفید گوٚمُت مگر مَس چھُے ژےٚ سورُے کرٛہُن. تِم ٲسۍ وَنان, اَتھ چھُ دستہِ مُبارک ڈولمُت رسول اللہ صلی اللہ علیہ وسلم, اور وفاتَس تانۍ تہِ گوٚو نہٕ سُہ مَس تٔمِس سفید کینٛہہ. حالانٛکہِ یہِ اوس نہٕ کانٛہہ مُستقِل معجزٕ تِمو ہوٚمُت کینٛہہ, اِتفاقَن ڈولُس دستہِ مُبارک. یِتھَے کٲٹھۍ اَکھ صاحب صٲب فرمان, بہٕ اوسُس لۄکُٹ, بہٕ اوسُس برونٛٹھ کَنۍ کھڑا, وٕچھان اوسُس کِتھ کٲٹھۍ کَرن وضوٗ رسول اللہ صلی اللہ علیہ وسلم. تِمو سپدو وضوٗ کٔرِتھ, یۄس ناڑِ ہن ٲسٕکھ اَتھَس منٛز, تھوڑا چوک تَمہِ منٛز, تِکیٛازِ سُہ آب تہِ ٲسۍ نہٕ تِم ضایہِ کَران. تَتھ منٛز اگر آب آسہِ ہا موٗجوٗد کینٛہہ تولہٕ ٲسۍ زٕ تولہٕ, یہِ فرموکھ, یہِ فرموکھ کۄلکَس کٔرٕکھ, اور مےٚ کُن کوٚرُکھ تٔتھۍ, لَگووُکھ مےٚ بٕتھِس. بہٕ گوس زَبردَست خۄش, گرم تہِ اوس, آے گٔے کَتھ. مگر اَمیُک نفع کیٛاہ اوس؟ ییٚلہِ یہِ صاحب بُجرَس منٛز ووت, بُجرَس منٛز چھِ اِنسانَس سیٚودُے کَتھا چھِ, پَتہٕ چھَنہٕ سۄ شَکٕل روزان کِہیٖنۍ یۄس جوٲنی منٛز چھِ آسان. مگر أمِس ٲس شہرٕچ رونق برابر ٲخری دَمَس تانۍ, بِلکُل سۄے رنٛگَتھ ٲس أمِس یۄس رنٛگَتھ آسان چھِ کَرُن بَچپَنَس منٛز, برابر سۄے رنٛگَتھ. بہرحال یہِ خبر کَتہِ معجزات؟ معجزٕ کیٛازِ ٲسۍ ہاوان؟ اَمہِ موٗجوٗب تاکہِ لُکَن یہِ یقیٖن کہِ یہِ چھُ خۄدا سُنٛد نبی صلی اللہ علیہ وسلم. اللہ تعالیٰ ہَس اوس نہٕ تقریٖباً تَمہِ دۄہ تہِ کٕہٕنۍ اِنکار کَران, نہ شِرک ٲسۍ کَران, مگر خۄدایَس ٲسۍ نہٕ اِنکار کَران کیٚنٛہہ. مثلاً ییٚلہِ تِم طواف ٲسۍ کَران, تِم ٲسۍ وَنان لبیک اللہُمَ لبیک لا شریٖک لَک, پروردِگار ژےٚ چھُے نہٕ کٕہٕنۍ شریٖک, اِلا شریٖک. مگر سُے شریٖک یُس ژےٚ پانَے تھوٚتَن, پانَس شریٖک, ہے ژےٚ چھُے نہٕ کٕہٕنۍ شریٖک مگر سُے یُس ژےٚ پانَس شریٖک تھوٚتَن. گوٚو خۄدا سٕنٛدِس وجوٗدَس ٲسۍ تِم تہِ مانان. دُنیاہَس منٛز چھِ کَم کٔلیٖلا کینٛہہ اَمہِ, تِم تہِ وۄنۍ ییٚمہِ نَیہِ زَمانٕکۍ یِم زَن خۄدا سٕنٛدۍ اِنکار کَران, نَتہٕ چھُنہٕ آز تانۍ تقریٖباً اللہ تعالیٰ ہَس اِنکار کوٚرمُت کٲنٛسہِ. وجہ چھُ یہِ کہِ یۄس اللہ تعالیٰ اِنسانَس عقل چھِ دِژمٕژ, یہِ عقل چھِ سیوٚد وَنان یَتھ گژھِ کاینَتَس کانٛہہ نَتہٕ کانٛہہ بَناوُن وول آسُن. اور اللہ تبارک تعالیٰ ہَن تہِ فرمو عربہٕ کٮ۪ن لُکَن, اَسہِ تہِ چھُ غور کَرُن اَتھ پٮ۪ٹھ, اَفلا یَنظُرُونَ إِلَى الْإِبِلِ كَيْفَ خُلِقَتْ, اَفلا یَنظُرُونَ إِلَى الْإِبِلِ. یِم اہلِ عرب چھِنا وٕچھان اوٗنٛٹَس کُن کہِ اوٗنٛٹ کِتھ کٲٹھۍ آو بَناونہٕ, یِم چھِنا اوٗنٛٹَس کُن غورٕے کَران؟ عجیٖب غریٖب جانوَر چھُ, ریگِستان کیٛاہ چھِ حظ, چوٗنٛکہِ اوٗنٛٹَن سۭتی ٲسۍ آسان,
ویل سما یہ فروفیات آسمانس کن چھ نظر دن ات یہ آسمان کت کٹ بلند کورمت اللہ تعالیٰ تھم چھ نکن ویل الجبال یہ فنصیبت پہاڑن کن چھ نظر تراؤن کی پہاڑ کت کٹ اللہ تعالیٰ کھڑا کرمت ویل الارض یہ فسطحت زمینس کن چھ یہ وچن کہ زمین کت کٹ بچھم اللہ تعالیٰ گو پروردگار چھ پانے دعوت دن انسانن مخلوقس پہ کرو تھی غور یل مخلوق اس خالق کت آ یہ دس اللہ تعالیٰ عقل زون پہ غور کر آفتابس پہ غور کر کائنات یہ انسان کہیں ہو آواز رلان کس عقل حیران گدم سے انسان فونس پہ پرزن یہ کس مس کت کر جانا پہچانا اللہ تعالیٰ کت آ قادر مطلق ولقد خلقنا الانسان ونعلم ما توسوس به نفسه اللہ تعالیٰ فرما مے کر سری انسان پود یہ انسان کائنات مس تم دلس مز خیال یون سہ مے پتہ سہ مے انسان مہ اکس جائے خلاص یہ کہ مخلوقات پہ کر انسان غور اتے ترمس فکر سون خالق تو مالک کس عقل دس اللہ تعالیٰ اوے مگر امہ عقل سی انسان صرف یت یوت طے کر کہ خدا مگر سہ کیا اس نش یس حلال کیا حرام کیا یہ ہیک انسان پنہ عقل سی طے کر ام خطر وہی ضرورت کس وہی ضرورت گو تم زمانے لک تن یت کائنات کانت کا بنا رول قرآن پاکس مجھ قل من خلق السماوات والارض تو فرمائیو کہ یا رسول اللہ یہ زمین تو آسمان کم کر پود سیقولون للہ تم ون پن جائے یہ کر پود کم اللہ تعالیٰ پتہ تم ون پانے کہ خدائے نش پود کورمت اللہ تعالیٰ خدائن سے بن پن ٹھٹ تم ون خدائس کیا شریک انکار اس نکان کھان خدائس مگر ازیک پورمت لوکھمت انسان خبر کتہ خدائس مانن سے کھین مے نشا جوانہ اخ دون بس کام کران شاید ہالینڈ ہالینڈ سے کام کران مے پوچھ ٹھیک دون تاس کیا وظیفہ وغیرہ دیتے تو ایمان گوس روزن تی محفوظ مس تی کتہ مسلمان دپن مسلمان سے کم زیادہ کم دپن زیادہ کرسچن یہ تک مسلمان چاہے کمی تم دین سی تعلق دون پران تھوڑا بہت دین سی تعلق نین نس نین کیا گو دون نئی بنے سری ایتھیسٹ نئی بنے سری اند ہتھ یعنی تم ماننے خدائس یہ کان عقلا انسان کر اللہ تعالیٰ سے انکار بہرحال اہل عرب اس نے خدا سے انکار کران نہ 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 ہاں تنس وحدانیت انکار کران کنوی نسا چھ کن کت کٹ چلا عیز کم تم کران قیاس دنیا کن بادشاہ پہ اللہ تعالیٰ ہس ات کٹ دنیا من بادشاہ چھ کن زن ہیک نی بادشاہ کرت کی امس گھن وزیر آسن امس گھن مشیر آسن امس گھن کام کرن والے آسن امس گھن فوج لشکر امس گھن باقی تیل ہی ملک چلائت یہ غلط فہمی اس تم مگر خدا سن وجود اس انکار کران تو دپن تم گئے سری ایتھیسٹ بہرحال معجزہ چھ ام موجب یوان دن انبیاء علیہ الصلوۃ والسلام تاکہ لوکن یہ یقین کہ یہ صاحب چھ پز پہ اللہ تعالیٰ سوزمت نبی بنائت معجزہ گھس آسن دتھے سوال چھ یل یمو وچھ زونی گئی زیس یمو پڑھنا کلمہ کی قرآن پاکن فرمو سمن بکمن عمیون فہم لا یرجعون فرمو کہ یم چھ سمن کیا چھ یم چھ زڑی بکمن یم چھ چڑی عمیون یم چھ این تہ توس قرآن پاکس مز اس دنیا مز اون آس کیا سہ ہسا وس آخرت مز تہ اونے سوال تمس کیا قصور فرمک ات چھن ظاہری اون مراد کی ات چھ مراد یم نہ دنیا مز پنن خالق تو مالک پرزنو کی ومن کان فی ہذہ عاما فہو فی الاخرت عاما و اضل سبیلا تمس وتن تہ دون کیاز مولا پرزنو نہ کی سہ دی تت پروردگار اس کریک قال رب لم حشرتنی عاما وقد کنت بصیرا اے پروردگار بہ کیاز تلت چھ اون بوسس گاش دار دنیا مز مے گاش اس اللہ تعالیٰ فرمائش ادرے کا بدلا گو کیا کدال کے عدت کا آیا تو نہ فنسی تہا و کدال کا جامہ تن سا چ مشروت تتہ بہ اس لیے اخ ثیت مشران ادلے کا بدلا توش قیام تو کس دوس ناو یوم الدین بدلے کا دن تک واریہ ناو یوم الحسرہ ندامت اور خجالت کا دن افسوس کا دن
یوم التغابن ہار اور جیت کا دن، یوم الفصل فیصلے کا دن، یوم الحساب حساب کا دن، واریہ نام سے تھا۔ بہرحال فرمک اس دنیا من اون رود یم پرزنو پن مولا کہین خالق و مالک کہین، اور اتھے کٹ حضرت رسول اکرم صلی اللہ علیہ وسلم پرزنو ان کہین ایمان ان کہین تمہیں ضروری اون وتھن۔ بہرحال معجزات امہ موجب دن تاکہ لکن گھس یقین، مگر سہ گھس آسن موجود تھی یم سی لکن یقین گھس۔ موسیٰ علیہ الصلوۃ والسلام تمو یل معجزہ ہو فرعونس، فرعون سمجھ یہ نعوذ باللہ من ذلک جادوگر، تک جادوگر گتل تم مز مز پن پن کرتب ہاون، بروٹ آن تم بزگر سکولن مز تن اک دہ سن سکولس من رکھا تن تی گھر زمانہ تم سن جگلر، تم جگلر سوچ آج کرک سرسی آج سکولس گھٹ سرسی چلو بھائی پکی سر جگلر ہسا آئی شو ہاون سہ ہواس من ات نیو ادن سگریٹ اور بیت کم کم چیز اس ہاون نظر بندی کیا تو فرعونس تر فکر موسیٰ علیہ الصلوۃ والسلام نظر بندی کران مے یہ تمس آس ہچو آس ات ونان اجدر ات کٹ ہم نظر بندی کران تت کٹ کران یہ دس کی پرواہ چھ سمبراوک تو جادوگر تم کر چانس جادوس مقابل۔ مختصر یہ کہ بوڑ مادان کور متعین تمہ خاطر یوم زینہ یم دہ جشن اس آسان یم دہ تمس زادو اس آسان فرعونس یہ دہ کور متعین تمہ دہ چھٹی سرسی ملکس مصرس تمام لکھ آئے اور تفسیرس من بہ ساس جادوگر آئے کس قرآن پاکس من تمو ترائے رز تمو ترائے لورے رز تو لورے ترائک اور وچھن والن باسان کہ سرف پکان نظر بندی۔ موسیٰ علیہ الصلوۃ والسلام تنہا بیچ سید ہارون علیہ الصلوۃ والسلام ٹھیک چھ تمو ترائت مکلو سورے امہ پت رو خدا سن حکم سید آس شریف موسیٰ علیہ الصلوۃ والسلام حقیقت بنو تک اشدر اخ یم اس مسرو تو یہ سوری مدان یت من رزا آس اور لورے آس تم نی تم ننگل سری تلقت ما یا فکون فرمو قرآن پاکن شاید سوری مکلوون جادو کرن طور فکر شن جادو کیں شن جادو بالکل نہ کہ فالقی سرد ساجدین قالوا آمنا رب العالمین رب موسی و ہارون یک دم گئی بہوئے ساز سجدس من بہوئے ساز گئی سجدس من قالوا آمنا برب العالمین دبک اشون ایمان رب العالمین اس مگر وضاحت کرو اس قامت زہرہ ماشی ونن فرعونس رب العالمین سواس ونن انا ربکم العالی فرمو رب موسی و ہارون لوکو اتنا تو دھوکہ روزو اس اون ایمان تمس اس موسیٰ علیہ الصلوۃ والسلام ہارون علیہ السلام رب فرعون دبک اچھا قال فرعون آمنتم بھی قبل ان آذن لکم دونوں میانی اجازت ورائی بڑھو تو کلم فکر تارو لاقتن ایدیکم وارجلکم من خلاف فرمون ون چٹو بہ دچھن دچھن ات کھوڑ کھور یا چٹو کھوڑ ات الٹس من چٹو ہو تمن اس پتہ یہ ون تہ گھس برابر بیہ تراو ایزان فی جزو نخل کھزر کلین تراو ایزان تمو دپس یہ چا کرن چھ تہ کر فقزی مان تہ خاص یہ چا کرن چھ تمن اس پتہ اس ترائے نہ کہین انجنا تمن چٹک ات بھی چٹو کھور کیا چٹو اکہ سے چٹن برونٹ کن ات بھی چٹن کھور تراون ایزان تاکہ ہم گس دپن ہتا اج دی معافی تو اس مانو تو دپس یہ چا کرن چھ کر دنیا شو عارضی ایک دوش اس مارن یوت موضوع وچ تمو برونٹ کن تمن طور فکر یہ جادو تمن اس پتہ جادو حقیقت کیا ہے۔ بہرحال معجزات چ اللہ تعالیٰ امہ موجوب عطا کرن انبیاء علیہ الصلوۃ والسلام بالخصوص حضرت رسول اللہ صلی اللہ علیہ وسلم تاکہ پبلکس یہ عوامس یہ یقین اس خدا سن نبی اتے مانن تمس مدینہ طیبہ من جایا حرہ کیا حرہ تتے آیو سہ روس کا چند واقعہ پیش اتفاق تپر تشریف نیون رسول اللہ صلی اللہ علیہ وسلم یہودی سنس آنگنس من وچ روس کٹ بند روس کش پی نظر رسول اللہ صلی اللہ علیہ وسلم کن تم کور آلو پن زبان من انسان زبان من کی نزدیک گئی رسول اللہ صلی اللہ علیہ وسلم روس کش ونس یا رسول اللہ صلی اللہ علیہ وسلم یہ مز یہودی انس بہ رٹت بہ پھسے زالس کا مے چھ بچہ ز تم چھ دود چون کن چھ تمو دود مکلومت کی اگر تمہیں یل تران بہ یمہ تمہ دود دم بہ واپس
یہودس فرموک کہ ژے تراون یہ روس کٹ یل یہ واپس اگر نہ واپس آئے بہ دمن خرجان تم دوس حضرت یہ بوزمت آز تان شکار روس روس کٹ تراون یل یہ واپس فرموس اگر نہ واپس آئے بہ دمن خرجان چھ تو کیا ہیک میں روس کٹ بدل چھاول ہیکا اونٹ ہیکا یہ مانگے بہ دم تہ تم تر روس کٹ یل روس کٹ گئی خبر کوتاہ دور اس گھن واپس آئے یہود شانس مجھے روس کٹ گئی یہ واپس یل واپس وچ کی کال گھ آئے روس کٹ تیت کال سوز واپس تشریف اونمت رسول اللہ صلی اللہ علیہ وسلم تی واس آنگنس من روس کٹ فرموس یہ گئی روس کٹ گنڈن یہ اللہ تعالیٰ تمس ہدایت دین ایمان تم دس حضرت بہس تہ برو کن کلمہ پڑھن ارشد اللہ الہ الا اللہ ارشد ان محمد عبدہ رسول تھی بے شک تو پز پہ خدا سند نبی اس لیے بہت یہ روس کٹ آزاد کرن کیا چھن کرن تروک روس کٹ یل روس کٹ گئی گوس واپس بہرحال امیک معجزات خلاصہ یہ وجہ چھ لک معجزات پنو اچھو وچھن تہندس یقینس ہک نہ بیاکھ انسان پتہ مقابل کرت سوال پید گا یت کٹ مثلاً کشیر یہ پرانہ زمان کران تو ہم اولیاء کرام تمہ زمان کن مسلمان ہمو تم پنو چشمو وچ تم بزرگان دین تو تہذ کرامت دوستو تہس ایمانس ہکن مقابل کرت یوتاہ مضبوط ایمان اس تم زبردست بہرحال یہ قسم معجزات عملی معجزات عملی عمل گو کام سو مکلے یم چیز مکلن بیاکھ معجزات معجزات علمی معجزات اور کتابن من لکھت اصل یہ معجز رسول اللہ صلی اللہ علیہ وسلم کی معجزات عملی مکلے زون زون گو بی واٹ تو سب گئی بی تھی سس ممکن مز ما آس کی روم ووم خبر تی بوزمت دپان ہے سائنسدان دپان ات مز روم باسان کارتان چھ حصہ گمت اور قرآن پاکس من سنوری ہم آیات نا فی الآفاق اس ہاو دنیا کن لوکن نشانی تم تم یم سی تم یقین گسی قرآن پاک خدا سنس کتاب یقین گس تم اور حضرت علامہ انور شاہ صاحب کشمیر علم فرماون سائنس کے ترقی کیا کریں سائنس کی ترقی اسلام گس نہ تم سی نقصان کہین بلکہ نفع وات اسلام کت کٹ وات نفع یم چیز نہ برونٹ فکر اس ترن کیا فکر اس ترن کہین تم چیز یہ ترین فکر سائنسی ایجاداتوں مولو مثلا ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم اور عزت علیہ اعمال امتی اللہ تعالیٰ ہائے مے امتک اعمال پن امتک اعمال ہائن حالانکہ اس تم زمان پود گمت اس وان آمت دنیا فرمو حسن ہا و سیوہا نیک اعمال تہ ہائے مے پروردگارن پن امتک گناہ تہ ہائے مے پروردگارن پن امتک نیک اعمال وچت گئی خوشی رسول اللہ صلی اللہ علیہ وسلم سدی کتھا اگر گاڑ وتہ پہ کانس تم سہ ڈال تو فرموک حسن ہا و سیوہا نیکی تہ وچھ مے تو برائی تہ وچھ مے سدی کتھا اکس مالس اگر زا اولاد آسن اکھ نیک صالح فرما بردار تہذ عمل وچت انسان مول خوش گسان ام سند بیاکھ اولاد ام سن اعمال ٹھیک چھ کہین تہذ شکایت بار بار مول گسا خوش کن ناراض گس دکھ گسا کن مالس گس دکھ یل یہ گو مال سند حال تو وچتو حضرت رسول اللہ صلی اللہ علیہ وسلم تمن خوشی تہ گسان امتک نیک اعمال صالح اعمال وچت اور امتک گناہ وچت دکھ تہ گسان کہ یہ اس مین امت امس ات امت اس ناو مسلم کیا ہوا سماکم المسلمین قرآن پاکس من لوکو تہ چھو ناو تھومت تہ مسلمان فرما بردار ات زمان یاک معنی گو ابراہیم علیہ الصلاۃ والسلام تھو یت امتس ناو کیا مسلم بیاکھ معنی گو پروردگار نے کور یت امتس ناو مسلم سدی کتھا ماچس اگر مدریر نبر کڑو پتہ روز سہ مدر دوستو تات کس وی ماچھ ماچھ امی موجود ون تت مدریر تو میچر ٹٹوینس اگر ٹیچر نبر کڑو تات کس وی ٹٹوین
امیک معنی گو کن چیز ناو تیل یل تات مز صفت برقرار روز مسلم فرما بردار اگر نہ فرما برداری کر ام پر الٹ نافرمانی امس کت کت تھو ناو کیا مسلم یہ نافرمانی کرن بہرحال فرمو عرضت علی اعمال امتی حسن و سیہا میں پٹھ پیش کرنا اعمال امتی میں ہسا گو اس ساری کھو زیادہ میں دکھ گو سہ گو میں تمہ سی کہ میان اک امت قرآن پاک کھانا سور یاد کورمت پتہ مشرومت پتہ اس نش گنہ اس نش گناہ بالکل کہین اس نش باقی گناہ گناہ سوال ام سی کیا دکھ گو تم رسول اللہ صاحب یہ کیا بڑو گناہ مزا گناہ واللہ عالم اللہ تعالیٰ زان مگر بظاہر اخ معنی ات یہ کہ امیک معنی گو گڑ انسان اسمت دینس ست وابست ام سورہ یاسین یاد کورمت ام سورہ رحمان یاد کورمت امس اسمت تعلق قرآن مجید ست مگر وار وار دور آمت یہ یوتہ دور آمت یاد کورمت تو گو امس مشت یاد کورمت کیا گوس ام لاپروہی کرمس ام غفلت کرمس خلاص یہ انسان دین نش دور آمت سیدی کتھا یہ خداس نزدیک ہونا یہ ظلم رسول اللہ صلی اللہ علیہ وسلم نزدیک بہرحال فرمو کہ مے ہسا امت کے اعمال پیشن گوئی یہ معجزاتن مز کت مز معجزاتن مز معجزات علمیس مز قرآن مجید گڈنکس نمبرس پہ دمس نمبرس پہ احادیث مبارک گڈنکس نمبرس پہ قرآن مجید خدا سن کلام احادیث مبارک تم تن معجزاتن مز تیت کلام ہک نت کہین اس کلام کو رسول اللہ صلی اللہ علیہ وسلم پیشن گوئی تمو فرمائے تم گسان برابر پور ایک صحاب صاحبن کر عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت بوز تہد ارشادات لکھن کیا اسس مگر یم سن کور مے منع دپن ہے پریت کان چیز لکھن آسان کی تو قلم تلن تو لکھن ماس لکھن حضرت مے فرمائے تو کہ مے پزا لکھن کن فرماس اکتب کیا فرماس لکھ والذی نفسی بیدہ قسم چم تمس پروردگار سن تہندس دست قدرت من میون جان عزیز کیا پت کرک تھپ پنہ زبان مبارکس ات کٹ فرموس کہ لکھ یم زبان مبارکہ من چاہے بہ کن تہ حالس من آس یعنی خوشی استن غمی استن کن سات انسانس کن چیزس پہ تیزر تن کر نصیحت وز کن باقی چیز یا یہ ساری چیز تم سات انسان تیتھ کلام کر ناراض گھن کنس خوشی وز کلام آسان ناراضگی وز بیاہ کلام آسان فرموس بہ یت حالس من آس تات حالس من یم مبارک زبان من نیر حق ور کہین یہ حق سورے علامہ ادریس کاندلوی علیہ رحمت معارف القرآن من لکھمت تم اخ معارف القرآن آگو مفتی شفیع صاحب معارف القرآن بیاہ گو علامہ ادریس معارف القرآن بیس مستقل کتاب اخ تک ناؤ عصمت انبیاء کیا انبیاء علیہ الصلاۃ والسلام کت کٹ موسوم آسان تمک دلائل تمو دتمت تات من فرمومت کہ حضرت رسول اللہ صلی اللہ علیہ وسلم زبان مبارک امچ زمانہ دزم پروردگار پانے امہ زبان مبارک زمانہ دزم کم کیا فرمون وما ینطق عن الہوى ان هو الا وحی یوحا دنیا کے لوگو یہ کیسا بیان فرمائن حضرت رسول اللہ صلی اللہ علیہ وسلم وما ینطق عن الہوى یہندس فرمانس من نفسنیت دخل آسن بھی کہین تو کیا معنی گو اخ شخص بیان کرن تا پتہ نیت کیا چس کن سات انسان خود غرضی موجود کن جائے کلام کرن تمہ پن کان غرض کن سات انسان بیس شرمند کرن خاطر تمہ قسم کلام کرن بیس توہین کرن خاطر تمہ قسم کلام کرن ادھ بدل کتھ دون دار دار فرمک مگر جس زبان مبارک امس گارنٹی دون پروردگار پانے وما ینطق عن الہوا کہ رسول اللہ صلی اللہ علیہ وسلم کلام کرن پنہ خواہشات بالکل تم منزت پاک تہ کلام گو کلام گارنٹی آئی جی مے فرموک چشمان مبارکن ہن گارنٹی دون پروردگار کمس ما زاغ البصر وما طغى دنیا کے لوکو یم چشمان مبارک تم چشمان مبارک ما زاغ زاغ یہ زیگو گو کھول گسن توش پڑھن دعا ربنا لا تزغ قلوبنا
امیک معنی گو انسان سن نظر چھ گژھان دچھن کھوڑ کیا چھ گژھان یہ چھ غلط صحیح وچھن یہ رل مل وچھن رل گڑ وچھن یہ وچھن آس تم وچھن مگر ما زاغل بسر مگر یہ چشمان مبارک چھ رسول پاک صلی اللہ علیہ وسلم ما زاغل بسر وما طغا وما طغا گو یم چھ حد نبر نیرن نی کی یم چھ حد نبر نیرن امیک معنی گو سان اچھ ہیکن اور یور دچھن کھوڑ تہ گچھت سان اچھ ہیکہ حد نبر تہ نیرت پیر صاحب فرمان جس کی آنکھ قابو میں نہیں اس کا دل بھی قابو میں نہیں امیک معنی گو انسان سن اچھ تک بے قابو گھت تو گو پروردگار ضمانت دیوان ات زبان مبارکس اس لیے فرمو کہ یہ سوری وحی سوال چھ کیا اسے بوزمت وحی گو صرف قرآن مجید یوت مگر علماء کرام فرماون قرآن مجید علاوہ یہ کیا تمو فرمو سات چھ وحی اس لیے کرک تک زقسم کس اخ قسم گو وحی قرآن مجید تتک نا وحی مطلوع مطلوق معنی گو یمس تلاوت یون کر نماز مز کت مز بیا قسم گو وحی غیر مطلوع سو وحی یمس تلاوت یون کر کہین کرک ز قسم تو احادیث شریفن مز یم پیشن گئی فرمائے رسول اللہ صلی اللہ علیہ وسلم تم گئی برابر اور تم آئی معجزاتن مز لکھن کت مز معجزاتن مز ون چھ سوال اکھ کام چھ ونہ گژھن سو گژھ پنژاہ وہر کچھ وہر سو گژھ ساسہ وہر برونٹھ کت کٹ چھ وچھن رسول اللہ صلی اللہ علیہ وسلم فرمو گئے صحابہ بہ چھس وچھن تمس نفرس کن اس خانہ کعبس تیر چلائے کیا چلائے پتلی پنڈلی والا نیلی آنکھوں والا فرمو کہ اچھ چھس یمہ قسم اور غرض چھس یمہ قسم کت چھس یمہ قسم سوال چھ یہ واقعہ پیشی آو تمو کت کٹ وچ یہ گو معجزہ یہ گو اور چائنس نے یہ صاف کرت بالکل یہ ہے ممکن گچھت اخ کام چھ ون وجودس من آمس کی مگر بیاکھ طرف چھ بیس پہلوس من آس وجودس من مثلاً تر مزائل سی بگر ہاتھ فیصد یہ نم نم تھی نی ایک دوستن کور مے فون دپن مے حض زول کھنمت تو ٹھیک یپر یون تو یپ دت نظرا مے پھس ٹھیک بہ ووتس مے اس تپری گھنے کتان تپری چس توتن سوس پاران تت تم سات مول تو موج تو بیس تان بہرحال دتس نظرا وزرا اتن کتن کیا کور زولو یوت کھنمت مس دا مے ون تو اخ چیز یہ نقشہ وقشہ شیخ کن جائے کن دن آج نقشے باقی یہ انجینئر صبح برونٹ کن انجینئر صاحب برونٹ کن تی آرکیٹیکٹ وچنا ومس وچ نقشہ کاغذ ورکس پہ نقشہ کت ام کور موبائل چند مز کیا کورن موبائل کورن چند مز کورنس نو نئی پہرس کھنڈس امرو ست بس ہاون چھ مکان کیا ہاون تس شاندار مکان نیول ٹین چھس دت کت چھس دت نیول ٹین چھ دت کت ورنڈا تہ ات دار تہ دپن یہ نقشہ کیا یعنی یہ بن یت یہ بن پتہ کورنس بی نو نئی کیا تھان تو کورن ادر ات کچن تہ ات سوری تمام بیٹھک تہ ات بیڈ روم تہ ات قالین تہ ترت کیا کن ام کیا ہو مے سمجھو ام ہو نا تی یہ پگہ یہ بن پانچ وہر اٹھ وہر تی ہو نا حرم شریف ون تعمیر مکمل گھنے مے وچمت خبر کس وری بروٹ کہ مطافس تہ چھت کت یہ مے پانے وچمت لیپ ٹاپس پہ ہو مے ات تم کور لیپ ٹاپس پہ نوئی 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 دپن وچھ سا مطافس چھ چھت کہین گرمس مز گھن حاجن تو بین نمن عمرہ کرن والین طواف کرن والین مشکلات گرم پنژاہ ڈگری اردس مز سیودی وسن رود سیودی وسن تاف مسجد حرامس چھ الگ مگر مطافس چھ کہین ون کیا اس نو تعمیر تت بنان چھ ون رکیو فلحال سہ تعمیر واریاہ وجوہات موجوب کووڈ تہ ہو تہ یہ تہ تت کیا کرن کم تم دپو بٹن اور مسجد حرام مز نیرن چھت کیا نیر بن چھ پلر ولر کہین چپر چھ پکن ہو پکن یور یم پکن یور یم پکن یم کرن سرسی کور کیا کرن صرف تھین مز باغ یل کعبۃ اللہ کت سوال یہ وچھس بٹن دپو گوبی گو یہ دہی وہر گھ تعمیر یل مکمل کر تہو امس انجینئر صبن ہو تہ بروٹ مے ون تو یل انسان ہیکہ برونٹھ ہائت سہ چیز اس ہو بہ تھی کٹ بنہ تو پروردگار چھنا طاقت سہ ہیکہ نا ہائت قیامتس تان ساری حالات امتک ہیکہ نا ہائت گو نا سہل تو آسان یہ طور فکر سیودی اسے پیشن گوئی فرمائے رسول اللہ صلی اللہ علیہ وسلم تشریف نیوک مدینہ طیبہ کت مدینہ طیبہ سہ چھ حضرت ابو بکر صدیق رضی اللہ تعالیٰ
ابو بکر صدیق دچھن تہ دن نظر کھوور تہ دن نظر پتھ کن دن نظر فرموس ابو بکر ژے کیا چھ دچھن تہ کھوور نظر دن دچھن تہ کھوور عرض کرم یا رسول اللہ صلی اللہ علیہ وسلم حضرت بس وچان دشمن ما آس کان پیچھا کران دشمن آس نا پیچھا کران دشمن حضرت مے نہ پن غم کی مجھے تہد غم تو فکر کیاز ونس ابو بکر بنین خبر کتہ کیا کورن عرض ابو بکر بنین مگر محمد رسول اللہ اکی دوستو بے شک اکی محمد رسول اللہ وسلم دم ہک بن کھین مگر اچھا یہ عقید ابو بکر صدیق تک دم بن کھین سہ کن اکی واحد ابو بکر صدیق دم ابو بکر ہک بن کھین سہ روایتن مز کیا ایک شخص وج خواب یا رسول اللہ خوابس مجھ انک ترکڑ کیا اکس پوترس مجھ انک ساری امت تو برک تک مجھ ترکڑ پوتر آیا بوڑھ بیس مجھ تھو تہہ پان تشریف یا رسول اللہ صلی اللہ علیہ وسلم ات کورک وزن کیا کورک ات کورک وزن تہد پوتر لوگ گوب کیا لوگ امت پوتر لوگ لوت اس لوت پوتر آ سہ وسیا بون کن سہ کھس ہور پتہ تھو تشریف یوکن ہم پوتر مجھ اونک بیاکھ نفرا کڑت اکی نفر ژور پانچ نا کی واحد نفر سونک سہ بورک ترکڑ پوترس مجھ بی طرف یتین گڑ تیسو تشریف تھوت پتہ کورک ات وزن کیا فرموس تہد پوتر لوگ گوب تہد پوتر لوگ اور امت پوتر کیا لوگ فرموس یہ کس صاحب اس یہ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ گو ساری امت ہک نا مقابل کرت حضرت ابو بکر صدیقس کی حالانکہ تات مزہ صاحب صاحب تھی اکہ دہ فرمو حضرت عمر فاروق رضی اللہ تعالیٰ فرموک ابو بکر صدیقس ابو بکر اگر ٹھ مے اکہ رٲژ تہ اکہ دہچ نیکی دکھ کیا بہ دمے ساری زندگی سے بہ دمے یعنی ساری زندگی ہن نیکی دمے ژے ژے دمے صرف اکھ دہ تہ اکھ رات فرموس کس ونس اکھ دمے سہ رات یم دہ ژٕ گاڑی ہراس مز اوس کت مز اوس کیا تتھ ہیک نہ وٲتت کہینۍ بہ دم تمس سہ دہ یم دہ تشریف نیو دنیا مز رسول پاک صلی اللہ علیہ وسلم یم دہ دنیا مز نیوک تشریف رسول اللہ صلی اللہ علیہ وسلم اور تمہ سات یت ثہ ہمت ہاوت یت ثہ ہمت ہاوت تقریر کرن وما محمد اللہ رسول قد خلت من قبل رسول اف ام مات او قتل ان قلب الا اعقابکم فرموس سہ ہمت کیا سہ کت کٹھ کورت چھ تمہ سات یہ حض یہ اکھ جرت کت کٹھ کورت چھ کت کٹھ سمبھتن چھ امت تمہ سات مطلب ژے مے اکھ رات بہ دم اکھ دہ ساری زندگی دمے ژے ساری زندگی دمے حضرت عائشہ صدیقن کور عرض یا رسول اللہ صلی اللہ علیہ وسلم آسمان اس تارکو سیت بنت کیا تارکو سیت بنت عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم اما یہ نیکی آس نا کنس صاحب صاحب اس نا زیادہ خیال گھن کمن کن نیکی کن بی کیا تم نش ساری کھت بڑ دولت کس نیکی اما یہ نیکی آس نا کنس فرموس حضرت عمر فاروق کیا دلس مز آؤ امس خیال امن میانس بابو صاحبس کیا فرموس تہد گہ اکی رات ام کھت زیادہ تہد گہ اکی رات ام کھت زیادہ تو بہرحال حضرت رسول اللہ صلی اللہ علیہ وسلم تہ بن دم کھا اور نہ بن نہ بن حضرت ابو بکر صدیق دم بہرحال پکن پات کن چھ نظر نظر دون اکھ شخص آو سراقہ ابن مالک کس سراقہ ابن مالک رضی اللہ تعالیٰ یہ گڑس پہ عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم سراقہ کیا حظ آو سراقہ فرموس ابو بکر مہ کھوژ سراقہ ہیک نہ اسہ نش وٲتھ سراقہ ہیک نہ اسہ نش وٲتھ پکنہ دس ییلہ سہ نزدیک ووت تمس گوٚو گُر زمینس منز کتھ منز گوٚو برونٹھمس زنگہ زٕ گٔے کتھ منز زمینس منز گُر سُند چونٹھ تہ لوٚگ زمینس وۄنۍ کیاہ پکہِ گُر بس بیوٗٹھ أتھی تمس توٚر فکرِ یہِ کوٚر نمو صاحبو کیاہ تانیٚتھ دوٚپُن یِمن تھاو سا موبایل پتھر اکھ موبایل چھُ کٲفی ژٕ بوز یورٕچ کتھ کمٕے ٹایم چھُ گُر کتھ منٛز گوٚو تمہِ دِژ دوٗرے کرٛیکھا محمد صلی اللہ علیہ وسلم مےٚ گژھِ گُر کھسُن بہٕ نیرٕ واپس بہٕ کرٕ نہٕ تۄہہِ پٮ۪ٹھ حملہٕ کینٛہہ فرموس نیر سا گُر کھسہِ کوٚرُکھ دعا گُر کھوٚت پوٚک ییٚتہِ پٮ۪ٹھ ہوٚتانۍ بیٚیہِ پھیوٗر واپس واپس کیازِ پھیوٗر ابوٗ جہلن اوس اعلان کوٚرمُت یُس یِمن دۄن صاحبن ہُنٛد پتہ ونہِ یا نوزُ باللہ من ذلک یُن سر مبارک انہِ تٔمِس دِمو ہتھ وونٛٹھ أمِس سۄے ہتھ وونٛٹھ ذہنس منٛز ہے ہتھ وونٛٹھ مے آنگُن تہِ یی بٔرِتھ تمہِ سۭتۍ ہتھ وونٛٹھ ما چھُ تِم گٔے ہتھ مارٲتی آز بہرحال یہِ پھیوٗر بیٚیہِ واپس کیاہ
نیت گیس بی کھٹ بی آ سرپٹ سرپٹ نزدیک وات امس گو گڈس بی بہرحال مختصر چی کہ کورن بی زار پار تو مے ترو یل مے بخش تو کھوت گر تو درا واپس واپس یل دراو تری منٹ پیوس بی خیال دپن ہے ہاتھ وونٹ چھ لکٹ کتھا کی تھی آو واپس سرپٹ امس گو گڈس بی امس تور وین فکر اس یہ ٹرائی ٹرائی اگین چھنا یہ سوری کیا ہے فضول تور اس فکر بہ ہیکہ نہ اتھ منز کامیاب ٲسِتھ کہینۍ ادا حضرت آخری مرتبہ چھس تۄہہِ درخواست کران مے گوٚژھ وۄنۍ گُڑی کھسُن جان چھوٹے لاکھوں پائے حضرت دعا کٔرِو بہٕ نیرٕ واپس فرموس أکِس شرطس پٮ۪ٹھ کیاہ یُتھ نہٕ سون پتہ ونہِ کٲنٛسہِ یُتھ نہٕ سون نہ حظ کٲنٛسے نہ حظ ؤنۍ ییٚلہِ یہِ درٛاو بیٚیہِ کوٚرُس آلو کٔمۍ کوٚرُس آلو فرمو سراقہ کیاہ چون حال کیاہ آسہِ تمہِ ساتہٕ چون حال کیاہ آسہِ ییٚمہِ ساتہٕ ایران کِس بادشاہ سٕنٛدۍ کیاہ ایران سُہ اوس نہ برونٛٹھ پہرِس ییٚمہِ ساتہٕ ایران کِس بادشاہ سٕنٛدۍ سۄنہٕ سٕنٛدۍ کٔڑۍ مالہِ غنیٖمتس منٛز ژےٚ یِنے حِصہٕ کیاہ یِنے ہُمِس گٔے کَن کھڑا ایران ایرانُک بادشاہ شاہی کِسرا تُہنٛدۍ کٔڑۍ تِم أنۍ مےٚ حِصس منٛز تٔمِس کیاہ چھِ پتہ یہِ کیاہ گوٚو اور تمہِ ساتہٕ ٲسۍ زٕے طاقت دُنیاہس منٛز یا اوس روم یا اوس ایران باقٕے ٲسۍ نہٕ کُنہِ وجوٗدس منٛزٕے فرموس تمہِ ساتہٕ کیاہ حالا چون بیٚیہِ فرموس بہٕ چھُس وٕچھان کیاہ بہٕ چھُس وٕچھان کہِ تِم کٔڑۍ آیی ژےٚ حِصس نیوٗکھ تشریٖف سُراقان دوٚپ بہٕ وَنہٕ نہٕ یہِ کٲنٛسہِ کہِ یِم چھِ یپٲرۍ کِنۍ سُراقس ییٚلہِ بٕتھِ کانٛہہ سَمکھیو دوٚپنَکھ اورٕ چھُنہٕ کٕہٕنۍ بہٕ آس سٲرسٕے پھیٖرِتھ مہ ژٔٹِو پان پٔکِو برونٛٹھ کیازِ اہلِ عربن اوس اکھ چیٖز اصوٗل ییٚلہِ تِم وعدٕ کَرن نہٕ کٲنٛسہِ سۭتۍ کٲفِر آسنہٕ باوجوٗد تِم ٲسۍ نہٕ وعدس بے وفٲیی کران مےٚ چھُ وعدٕ کوٚرمُت یہِ کرو برابر پیشن گویی فرمووُکھ پتہٕ کر گٔے یہِ پیشن گویی برابر حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تِہنٛدسٕے دورس منٛز گوٚو ایران فتح تشریٖف نیوٗکھ مُژرٲیِکھ تِم لاکر واکر مُژرایے نہ ژٲج صاحب صٲب کتھ منٛز بادشاہ سٕنٛدِس محلس منٛز نالانۍ مُبارک ہیٚتھ بہرحال کھوٗلُکھ اَتہِ سورُے اَتہِ کیاہ کیاہ اوس ہے کٔرِو سا تقسیٖم کیاہ حضرت عمر فاروقو فرمو سُراقا أنِو ناد دِتھ کُس آوے سُراقا ونو سُراقا نوٚم گٔے سۄنہٕ سٕنٛدۍ کٔڑۍ کیاہ نوٚم گٔے سۄنہٕ سٕنٛدۍ چوٗنٛکہِ سۄن لاگُن چھُ اِنسانس منع مگر چوٗنٛکہِ یۄس پیشن گویی یہِ اوس ہاوُن لُکن پتہٕ کٔڑۍ تٔمۍ بیٚیہِ تٔمۍ ترٲے سۄنہٕ سٕنٛدۍ کٔڑۍ پنٕنٮ۪ن اتھن منٛز دوٚپُکھ لوٗکو پیشن گویی گٔے برابر صدقہ رسول اللہ رسول صدقہ رسول اللہ اَدٕ ؤنِو فاروق کٔرٕس اَدس تہٕ فرمو صدقہ رسول اللہ وسلم پوٚز فرمو رسول اللہ وسلمو کہِ سۄ گٔر آیہِ سُہ وقت آو ییٚلہِ یِم کٔڑۍ حِصس آے کٔمِس سُراقایہِ نہِ مالِکس گوٚو تَمہِ ساتہٕ فرموس پیشن گویی ییٚمہِ ساتہٕ لُکھ ٲسۍ دَپان کہِ یِمن چھُ جانُک کیاہ خطرٕ یِمو موجزٕ کیاہ گوٚو موجزات بیٚیہِ کیاہ کیاہ فرموُکھ بَڑٕ گہرٲیی سان بوزُن یہِ مضموٗن چھُ ٲخری فرمو کیف بِکُم کیاہ اِزا فسق فتیانُکُم صحابا تَمہِ ساتہٕ کیاہ حال آسہِ تُہُنٛد ییٚمہِ ساتہٕ تُہٕنٛدۍ نوجوان فاسق بَنن کیاہ خۄدایا نجات یعنی مُسلمانن ہٕنٛدۍ جوان یِم بَنن فاسق و فاجر کیاہ بَنن بے دیٖن بَنن یِم مطلب تہٕ مٔنٛڈ کَرن دیٖن اِسلامس وتغا نِساوُکُم تَمہِ ساتہٕ کیاہ حال آسہِ تُہُنٛد ییٚمہِ ساتہٕ تُہٕنٛزٕ خواتیٖن سرکش بَنن کیاہ بَنن سرکشی کَرن زبردست فسقا یہِ فسقُک لفظ چھُ تیوٗتاہ خطرناک اصل چھُ استعمال گوٚمُت یہِ اِبلِسس مُتعلِق کٔمِس کان مِنل جِنہِ و فسق عن ربی اللہ تعالیٰ فرماوان اِبلِس اوس جِناتو منٛز سُہ درٛاو نافرمان نافرمٲنی کٔرٕن پنٕنِس پروردِگارس تہٕ یِہوے فسقُک لفظ کوٚر استعمال رسول اللہ صلی اللہ علیہ وسلم پتہٕ چھِ کِتابن منٛز لیٚکھِتھ فِسقُن دوٗنا فِسقِن ہے فِسقس چھِ قٕسٕم کیاہ مگر لفظہِ فِسقٕے فرموُکھ لفظہِ بٮ۪مارِ اگر خبر کۭتیاہ قٕسٕم چھِ مگر بٮ۪مارس وَنو بٮ۪مارٕے پتہٕ اگر قٕسٕم خبر کۭتیاہ آسہِ نَس اکھ آسہِ معموٗلی بیٛاکھ آسہِ اللہ تعالیٰ زیادٕ خطرناک بٮ۪مٲرۍ فِسقہٕ اور تگا یہِ لفظ چھُ فِرعونس مُتعلِق استعمال کوٚرُن قۄرانہِ پاکن اِذہب الٰى فرعون انہ طغٰى اے موسیٰ علیہ السلام نِیِو تشریٖف تُہۍ گٔژھِو فِرعونس نِش سُہ چھُ تگا سُہ کیاہ چھُ تگا سرکش گوٚمُت یِہوے تگا کوٚرُکھ استعمال خواتیٖنن مُتعلِق اِذا فسق فتیانُکُم و تگا نِساوُکُم
تگا سرکش مٲنٛزراتن منٛز کیاہ چھُ گژھان؟ یہِ چھِ سرکشی. گیٚوُن چھُ آسان راتس چلان اور مایک تہِ چھُ آسان راتس چلان. اور کیاہ کیاہ چھُ آسان گژھان اتھ چھنہٕ وضاحت کرنٕچ ضروٗرت کیٚنٛہہ، کیازِ أسۍ چھِ سٲری اتھ منٛز پانے مُبتلا. اتھ کتھ چھِ وضاحتٕے کرٕنۍ؟ یہِ گوٚو فس تگا، گوٚو نۄم چھُ فاسق جوان زنان مٔڑۍ چھِ کیاہ سرکش، تہٕ سرکش تہٕ فاسق چھِ أکسٕے جایہِ، سرکش تہٕ فاسق چھِ أکسٕے جایہِ. صاحب صٲبن گوٚو تعجُب، تِمو کوٚر عرض اِن ذالک لکاینن یا رسول اللہ صلی اللہ علیہ وسلم، کیا ایسا ہوگا، کیا یہِ ہیٚکیٛاہ گٔژھِتھ؟ پتہٕ مگر نام واشد مِلو کیٛاہ اے صحابہ، یہِ گژھِ اَمہِ کھۄتہٕ زیادٕ سخت گژھِ. عرض کوٚرُکھ اَمہِ کھۄتہٕ زیادٕ سخت کیٛاہ حظ گژھِ، اَمہِ کھۄتہٕ زیادٕ سخت کیٛاہ گژھِ؟ فرمووُکھ ییٚمہِ ساتہٕ بُرٲیی عام گژھِ مگر وَنن وول آسہِ نہٕ کٕہٕنۍ، سٲری چھَنہٕ کَتھ، تِمن ہے وۄنۍ چھا بیٚیہِ وَنن وول آسہِ نہٕ کیٚنٛہہ اور بُرٲیی آسہِ پھٔہلان پھٔہلان آسہِ، ژۄپہٕ کٔرِتھ آسن سٲری، کانٛہہ آسہِ نہٕ وَنان نیکی ہِنٛز کَتھ کیٚنٛہہ. عرض کوٚرُکھ اِن ذالک لکاینن یا رسول اللہ، کیٛاہ یہِ ہیٚکیٛاہ گٔژھِتھ؟ فرمووُکھ نام واشد مِنہُ، بِلکُل اَمہِ کھۄتہٕ زیادٕ سخت گژھِ، اَمہِ کھۄتہٕ زیادٕ سخت. تِمو کوٚر عرض اَمہِ کھۄتہٕ زیادٕ سخت کیٛاہ گژھِ مُسلمانن؟ فرمووُکھ ہے صحابہ، ییٚمہِ ساتہٕ مُسلمان یہِ اُمت گۄناہَس گۄناہ باسہِ تِمن رُت اور نیکی باسہِ تِمن غلط، گۄناہ اُلٹہٕ گژھِ، گژھ تہٕ مٲنٛزِ روزٕ دۄہ بُرکہٕ دِتھ، اگر نہٕ وولُس زنان مٔڑیو بُرکہٕ تیٚلہِ کٔرۍزِ مےٚ فون تَمہِ ساتہٕ، کٔرۍتَن کانٛہہ سۄنتہٕ مُطابِق خانٛدر، سٲری دِنَس تام پانہٕ پامہٕ دوٚپنَس ہے ژۄداہ شیٚتھ ؤری کَتہِ گوٚو، یہِ دِیِم زِنٛدٕ کِمَن ہے کِہیٖنۍ چھُنہٕ. بہٕ گٔیوس علاوٕ وٲلِس أکِس سۭتۍ، دوٚپُن ہے مےٚ چھُ نِکاح پَرُن تہٕ خانٛدر چھُم اَپٲری، مےٚ چھُ تَتھ نَفر کٔژ؟ دوٚپُن نہ حظ اَکھ چھُکھ ژٕ، بیٚیہِ چھُس بہٕ، بیٚیہِ چھُس ڈرٛیوَر، بیٚیہِ چھُ ڈرٛیوَر، مےٚ دوٚپ پَکھ گژھو أسۍ. بہرحال گٔے أسۍ یِتھَے کٲٹھۍ گاڑِ کھٹارا، اوسُس کٔمِس تانۍ دوست سُنٛد، وٲتۍ توٚت، تَتہِ تہِ ٲس خاموشی، تٔمۍ ٲس تِمن تھٲومٕتۍ شرٲیِط سٲری. بہرحال وٲتۍ وۄنۍ اَسہِ آنٛگنَس منٛز، نٮ۪برٕ کَنۍ ٲس تِمو دیُتمُت صاحبان پیوٗنٛتا، شُرۍ گٔے جمع، کیٛاہ گٔے شُرۍ گٔے جمع تہٕ چھِ یِوان دِوان نظر یِتھ کٲٹھۍ، یِم شُرۍ چھِ پانہٕ ؤنۍ کَتھٕ کَران، بَڑِ بَڑِ حظ وَنان، دوٚپُکھ ہَتا یہِ کُس مہارازَے گوٚو، اَسے برونٛٹھ کَنہِ حظ وَنان، اَکھ یہِ کُس مہارازَے گوٚو. بہرحال دِوان کرٛیکہٕ مہارازَس، مےٚ کوٚرُس عالمَس آ دِل جِگراو وَلا کَتھا وَنٕنۍ، نہ حظ أنِو وۄنۍ تُہۍ بَلیو ٹوٹھ میون، مےٚ ووٚنُس وَن ژٕ کیٛازِ چھُکھ وَنان یہِ کُس مہراز گوٚو؟ بیٛاکھ پوٚتھ ڈٮ۪کوریشَن ما چھَس کِہیٖنۍ، گاڑِ حظ گاڑِ، مےٚ سا میون دِلہٕ جِگُر، ژےٚ ووٚنُتھ پوٚز، ژےٚ ووٚنُتھ، مےٚ دوٚپُس ژےٚ چھُے لۄکچار پٮ۪ٹھ یی وٕچھمُت، ژےٚ چھُ لۄکچار پٮ۪ٹھ، ژےٚ ییٚلہِ أچھ مٔژرایَتھ تَنہٕ پٮ۪ٹھ وٕچھِتھ ژٕ مہراز ییٚلہِ یِوان چھُ تٔمِس چھِ آسان ٹٲرَن تہِ تِم نقلی پوش لٲگِتھ اور پٮ۪ٹھٕ گٔیے ٲسۍ تہِ تہٕ سٲرسٕے، ژےٚ چھُے یی وٕچھمُت، ژےٚ تورٕے فِکرِ یہِ چھُنہٕ ظٲہرا مہراز، أمِس اَصٕل مہرازا اوس یِہوٚے، اَصٕل مہراز اوس تہٕ یِہوٚے کیٛاہ گوٚو؟ ہا ییٚلہِ اِنسانَس کیٛاہ باسہِ گۄناہ باسہِ رُت دور رٕژَر باسٮ۪س گۄناہ، یہِ فرمو پیشَن گوٚو یہِ رسول اللہ صلی اللہ علیہ وسلم. سوال اَسہِ چھُنہٕ تعجُب گژھان آخرَس تہِ، نہ حظ بِلکُل نَے گوٚو تعجُب کِہیٖنۍ، پیوٗنٛت تہِ نَے گوٚو، بیٚیہِ نَے کانٛہہ غم تہِ گوٚو، سوال تِمن گوٚو غم تہِ تٲری تہٕ تعجُب تہِ، غم تہِ گوٚو تٲری، غم گوٚکھ اَمہِ موٗجوٗب اچھا یَتھ اُمَتَس ہے فرمو کُن تُم خیر اُمَتٮ۪ن اُخرجت لِلناس تامُن بِالمعروٗف وَتَنہَوُن المُنکر وَتُؤمِنُون بِاللّٰہ، یَتھے پَروَردِگارَن فرمو تۄہہِ چھو اَکٕے کٲم، بَتمَن چاے دام گوٚو الگ، سُہ چھُ کھٮ۪وان پرٛٮ۪تھ کانٛہہ اِنسان، سُہ مُسلمان ٲسۍتَن یا بَدَل کینٛہہ ٲسۍتَن، تۄہہِ چھو خاص کٲم، تُہۍ چھُو نیکٮ۪ن ہُنٛد حُکُم دِوان لُکَن، بُرٲیی نِش رُکاوان، دیٖن پھٔہلاوان، ایٖمانٕچ محنت کَران، بیٚیہِ چھُ قۄرانِ پاکَس منٛز یہِ ہَسا چھِ صِفت اُمَتُک، کیٛاہ وَالْمُؤْمِنُونَ وَالْمُؤْمِنَاتُ بَعْضُهُمْ أَوْلِيَاءُ بَعْضٍ يَأْمُرُونَ بِالْمَعْرُوفِ وَيَنْهَوْنَ عَنِ الْمُنكَرِ، اللہ تعالیٰ فرماوان لوٗکو وَالْمُؤْمِنُونَ وَالْمُؤْمِنَاتُ، مومِن مَرٕد مومِن خواتیٖن، بَعْضُهُمْ أَوْلِيَاءُ بَعْضٍ، یِمن چھُ پانہٕ ؤنۍ یاران تہٕ دوستان، یِمن چھُ پَنُن گَرٕ تعلُق کَران، کیٛاہ فرمو یِہٕنٛز یِمن چھُ صِفت یَأْمُرُونَ بِالْمَعْرُوفِ وَيَنْهَوْنَ عَنِ الْمُنكَرِ، یِم چھِ نیکٮ۪ن ہُنٛد دعوت دِوان بیٚیِس، تورٕ بُرٲیو نِش کیٛاہ چھِ؟ تہٕ صاحب صٲبُن گوٚو تعجُب، پَروَردِگارا یِمَن ہٕنٛز کٲمٕے یہِ آسہِ کہِ نیکٮ۪ن ہُنٛد حُکُم دِنہٕ بُرٲیی، تِم کَرِ نہٕ پانَے بُرٲیی، اَتہِ کیٛاہ روزِ تیٚلہِ پَتہٕ بقایا؟ اہن حظ روشے ییٚلہِ ژوٗر بَنیو تَتھ باغَس کیٛاہ گُزرِ؟ یُس روش تھَیوکھ کیٛاہ سُے بَنیو ژوٗر، تہٕ تَتہِ کیٛاہ روزِ بقایا پَتہٕ؟ تَتہِ روزِ نہٕ بقایاتھٕے کِہیٖنۍ. تعجُب کیٛازِ گوٚکھ؟ تعجُب گوٚکھ اَمہِ موٗجوٗب تِمَن ٲسۍ پٮ۪وان پَنٕنۍ نوجوان یاد، دوستو تِم تہِ ٲسۍ نا نوجوان، کِنہٕ تِم ٲسۍ نفسہٕ روٚستُے، نہ حظ یِمن چھِ مَلٲیِک، ٹھیٖک ہے صِفات ٲسِکھ پٔزۍ پٲٹھۍ تِتی مَلٲیِک، مگر ضروٗریات ٲسِکھ سانی، اہن حظ خٲہِشات چھِ آسان اِنسانَس. آز چھِ شِکایت یِوان، ہَتہٕ آز نوٚمو شُریو کوٚرُس تنٛگ، کیٛاہ راتھ اوس اَکھ آمُت دوٚپُن ہَتہٕ آز
دوپن کیا چھا کر نسا اتھ کیا کر دوپن دوپن ہے بوسس نبر نیر لائک بیا کا دوپن ہے مدیسا مس کے دوپن ہے دعا کر تے مش نچو گمو جوم سومو ہے مے دب یدا وے وند دب خدا یانتن وار کر دوپن ہے مدیسا دعا کر تے مس کے دوپن یہ ہس گو ڈل گسن کیا گس گسن اس مول ورن نچس متعلق نتس کیا دوپن دوپن ساتھ کی حاضر ہوئی چھ کیا چھ کنن دوپن ہے ٹینشن مکلے کیا بلائے گسے گاند گسے دفع پت رود سومو سوال ہن وار وار نکھ گو مول چھ ونان پانے دپان یہ گھس بلائے دفع گھن امس گھس گھن ایكسیڈنٹ یہ ڈل گھن ہوت بڑس پہاڑس كن جائے كنجی نالس یا كن جائے مگر بچن گھس نا كہ آج مول كران شكایت نیچی سن ہتا یہ بنی مش یہ واپس وتان امس منچو یہ چور كران یہ پھٹرا نمن پیٹ تمہ دہ تکایت كران تہ دان مے كن یہ آخری كلام بوڑھ مت گرے سان تمہ دہ كیا شكایت اس كران سبحان اللہ اکشا کے صاحب عرض کروں یا رسول اللہ صلی اللہ علیہ وسلم حضرت تھی میون صاحبزاد سمجھے تون کیا مہ ونس مگر مون فرمو سوزن یور آوے در خدمت رسول اکرم صلی اللہ علیہ وسلم یہ کس جوان کس اس حضرت عبداللہ ابن عمر العاص رضی اللہ تعالیٰ عجیب جملس فرموس علم اخبر کیا فرمس عبداللہ علم اخبر انک تقوم اللیل و تصوم النہار صحیح شا قال نام یا رسول فرموس عبداللہ مے آئی شیش مے وز پیغام چون چھ رات نفل پڑھن کیا رات بیس نفل روز تھو لگاتار چھڑا چھ زہین کیا صحیح چھ کل تو نام مے کور حضرت بالکل صحیح حس فرموس لا تفل کیا یہ آس کر کہ میون اجازت چھ نا رات روزان ہشیار نماز پڑھن کم ونم کم فرموس تحجد تہ پڑ تک انکار کی مگر شنگن آس آرام تہ کر سم و افطر فرموس روزدر تہ روز مگر چھڑراون تہ آس فرموس نیر سا ترین دہن سے روزدر روزن تریو دہ علاوہ چھ اجازت کہین تم کور عرض یا رسول اللہ صم یہ آج کم گھن شم گھن ترے دہ گھن کم ات ہرے تم کیسا فرموس اچھا نیر یل تھی اصرار کر گھس دہن دہن روز روزدر کتن سہ بہت بہت کر عرض یہ حس گوم کم یہ گوم ات ہرے تم کیسا دہن دہم فرموس ہسا نیر دہم سومی داود علیہ الصلاۃ والسلام تھی اک دہ روزدر اک دہ دول کھاؤ اک دہ روزدر اک دہ دول کھاؤ ات گو یہ خدا سند بند ات پہ تیار فرموس چانن اچھن ہند حق کیا چان جسمک چھ حق صاحب صبن اس پتہ ساری امتی آن یتھے کٹ تم آن خدائس دیوان گمت تم آن زبردستی پیون شنگ شنگ کن شنگ تم یہ پتہ کہ آن راتس پبجی گندن تو بیان کہین چپل غزوہ احد گو مکہ شریف پیٹ گمت حملہ کرنے مدینہ پاکس وہ دفاع کرن کیا تی درائے ساری شڑ کڑک واپس لکٹ لکٹ کیا کڑک واپس آؤ کڑک واپس اخ جوان اس تمس طور فکر نوجوان ثدہ وہر پندہ وہر آس پاس تم دب مت کڑ واپس سہ بیوٹ ذرا منز باغ پہن خور ٹینڈن پہ گو کھڑا کیا زیٹھن پن پان تھوڑا آنچہ زور ہاں حضرت رافی ابن خدیج رضی اللہ تعالیٰ عنہ یہ واسو تھوت پہن رس کھنڈ یہ تروک دس نیر یہ گو سلیکٹ کاشر پہ سلیکٹ امس یہ بیاکھ دوس سہ کڑک واپس سہ کیا کڑک حضرت سمر ابن جندب رضی اللہ تعالیٰ عنہ یل وچھ بہ کڑس واپس ونی وقت امس سات آو عرض کن یا رسول اللہ صلی اللہ علیہ وسلم بہ کیا تروس تھی رافی نیون تھی رافی چھ چان کھت بوڑ عرض کن یہ کر سی دب کیا کرنا بس پاون یہ بس فرمک اچھا کرنا سا دب ابھی کیا کرو کورک دب ام بو رافی کیا خبر کنس تل ونسا ہو وی سہ گوک سلیکٹ تو وی پیو بار پاوت کن پزے پو بہار تو پوک نیوک یہ کیا دوست سلیکشن گئی مگر گلمرگ اس گھن کی وار بوجھو پہلگام اس گھن کی توت گھن تھی پتہ واپس یہ نا تم اس پتہ یت کٹ دیوان رسول اللہ صلی اللہ علیہ وسلم یتھے کٹ اس امت اخ فرد کیا دیوان پنس نبی تمس کٹ گنہان فرصت اک مریدن لکھو اک دہ خط پنس پیرس سبحان اللہ پیر تہ کیا تو مرید تہ کیا دس گناہ گئی مے مشتی کیا کرنک چھ سوال نا حظ یم الفاظ کیا دپنس مے گئی گناہ مشتی ون
مےٚ گٔے گۄناہ تیُتھ گوٚو سُہ دیوانہٕ پنٛنِس رۄبَس گوس أسۍ کانٛہہ خۄداے سُنٛد اَتھ کیٛاہ کَرو نہ گۄناہ گٔے مٔشتھٕے تہِ کَرنُک چھُنہ تہٕ یی اوس صاحب صٲبَن تِمَن ٲسۍ گۄناہ کیٛاہ تِمَن ٲس نہٕ پَتہٕ سُہ گۄناہ سُہ قٕسٕم کیٛاہ چھُ تِم ٲسۍ دیوانہٕ پنٛنِس پَروَردِگارَس تہٕ پنٛنِس نبی تاجدار صٲب سٕنٛز بہرحال اَکھ پولوٗ فورموُکھ یہِ فِسقہٕ فجوٗر کِتھ کٲٹھۍ گژھِ لالٕچ کِتھ کٲٹھۍ یی نٮ۪ماز کِتھ کٲٹھۍ کَرن ضایہِ اور اَپُز کِتھ کٲٹھۍ وَنن یِم سٲری پہلوٗ چھِ دیٖن کِتھ کٲٹھۍ ترٛایَن مَلت مَٹ کِتھ کٲٹھۍ کَرن دیٖنَس کیٛاہ کیٛاہ کَرنَس بُگدَن پانَے یہِ چھُ اَکھ پہلوٗ مگر دوٚیِم پہلوٗ کیٛاہ چھُ بدا الاسلام غریبا وسيعود كما بدا فطوبى للغرباء فرمو کہِ یِتھ کٲٹھۍ اِبتِداہَس منٛز اِسلام اوس اجنبی قبوٗل کَرنہٕ خٲطرٕ اوس نہٕ کانٛہہ تیارٕے ٲخرَس پٮ۪ٹھ گژھِ بیٚیہِ تی لُکھ کَڑن اَتھ پنٛنیو گَرو منٛز کیٛاہ اور یہِ رٮ۪وایت چھِ مدیٖنہ طیباہَس منٛز تہِ چھِ لیٚکھِتھ کِتابَن منٛز گٔے ٲستھٕے ریاض الجنتَس منٛز چھِ سَرتَل سۭتۍ لیٚکھِتھ کَمہِ سۭتۍ سَرتَل سۭتۍ حظ کَلمہٕ سۭتۍ نہ حظ یِتھ کٲٹھۍ تِم سَرتَل چھِنہ واٹان تِم تَتھ کُنہِ ایٖمان یی واپَس کیٛاہ مشرق مغرب جنوٗب شُمال منٛز یی ایٖمان واپَس گژھِ مدیٖنہ کیٛاہ کوٚت گژھِ فرمو یہِ گژھِ مدیٖنہ واپَس گوٚو جِداہَس منٛز تہِ روزِ نہٕ کِہیٖنۍ طایفَس منٛز تہِ روزِ نہٕ کِہیٖنۍ مکَس منٛز تہِ روزِ نہٕ کِہیٖنۍ پَتہٕ فرمو یِتھ کٲٹھۍ شرف چھُ واپَس یِوان پنٛنِس ٲلِس منٛز کَتھ منٛز بیٚیہِ واتان ٲلِس منٛز سوال مدیٖنہ طیبہ کیٛازِ گوٚو مکہ شریٖف کیٛازِ گوٚو نہٕ یہِ چھِ زیٖٹھ تفصیٖل خُلاص چھُ تَمیُک یہِ کہِ مکہ شریٖفَس منٛز درٛایو نوٚن اِسلام مگر پھٔہلیو نہٕ کینٛہہ اور یہِ پھٔہلیو کَتہِ تُرٛواہ ؤری گُزٲرۍ رسول اللہ صلی اللہ علیہ وسلم مکہ شریٖفَس منٛز وحی نٲزِل گژھنہٕ پَتہٕ ییٖتۍ ٲسۍ حالات مجبوٗر گٔے ہِجرت کَرنہٕ خٲطرٕ تَمہِ پَتہٕ ٲسۍ دَہے ؤری گٔے تہٕ ساد لَچھ لُکو سۭتۍ ییٚلہِ حج کوٚرُکھ کیٛاہ کوٚرُکھ تہٕ وۄنۍ کَتہِ پھٔہلیو یہِ گوٚو درٛاو تہِ مدیٖنہ پاکَس منٛز گژھِ تہِ مدیٖنہ پاکَس منٛز مگر یہِ کیٛازِ فرمووُکھ یِتھ کٲٹھۍ سَرُف چھُ واپَس یِوان سَرفَس سۭتۍ کیٛازِ ٲس تشبیٖہ اَتھ چھُکھ لیوٚکھمُت یِتھ کٲٹھۍ سَرفَس کھوژان چھِ لُکھ تَمہِ زَمانٕکۍ لُکھ کھوژان دیٖن اِسلامَس کیٛاہ دَپان ہے یہِ چھِ اَسہِ وَنان جہیز چھُنہٕ تیٚلہِ رَٹنُے ہے تیٚلہِ چھُنہ کِہیٖنۍ کَرُن یہِ چھِ وَنان ڈرٛاما چھِنہٕ گٮ۪وَن وٲلۍ گژھِ نہٕ نہٕ آسنی ہے تیٚلہِ خاندَر کِتھ کٲٹھۍ کَرٕ بہٕ مےٚ نَے چَلہِ یی نہٕ مےٚ ٲسۍ ناراض گژھان یہِ چھِ دَپان ہے رُشوَت مہٕ رَٹ کِہیٖنۍ یہِ چھِ دَپان ہے بیٚنٮ۪ن ہُنٛد حق ہیٚکٮ۪کھ نہٕ کھٮ۪تھٕے یہِ چھِ دَپان یتیٖمَن ہُنٛد حق ہیٚکٮ۪کھ نہٕ کھٮ۪تھٕے یہِ چھِ دَپان ہے مےٚ چھُ بوے موٗدمُت برونٛٹھٕے مول اوسُم زِندَے بہٕ چھُس یِمَن شُرٮ۪ن پیٚتٕر یِمَن تَرِ نہٕ کِہیٖنۍ سُبحان اللہ یہِ چھِ دَپان اِسلیے فرموُکھ یِتھ کٲٹھۍ لُکھ سَرفَس کھوژان چھِ کیٛاہ سَرفَس نِش ژَلان چھِ تَمہِ زَمانٕکۍ لُکھ ژَلن کَمہِ نِش دَپِو سَروٗفو آو کیٛاہ یِتھ کٲٹھۍ جماعت وٲلۍ گٔیے أکِس یہِ حظ یہِ گَشتَس سُہ اوس منٛزٕ درٛامُت کَرتانۍ جماعتَس منٛز پَتہٕ درٛاو نہٕ کِہیٖنۍ یِم تِم ٲسۍ تھپھ تُلان یِم گٔیَس تہٕ گٔیَس تِم ٲسۍ بَدَل بٔستی ہِنٛدۍ تہٕ ٲے أکِس بٔستی منٛز بَرا سانے بٔستی منٛز ٲے ٲے تہٕ ہُمۍ دوٚپُس بٲے دوٚپ بٲے دوٚپمَس ہو بٔٹ آٹھو دوٚپمَس کیٛاہ دوٚپمَس ہو اللہ وٲلۍ کیٛاہ ٲے دوٚپمَس موٗدُس آز روٚٹہوس دوٚپمَس وۄنۍ کیٛاہ کَرٕ دوٚپمَس ہو بہٕ بیٚہمَے پوٚز واقعہ دوٚپمَس بہٕ بیٚہمَے سرٛان کُٹھِس منٛز کَتھ منٛز تِکیٛازِ تِم چھِنہ اَمہِ بٔستی ہِنٛدۍ ما تِم چھِ دوٗر روزان زٕ ترٛےٚ کِلوٗ ژور کِلوٗ میٖٹر تقریٖباً ییٚلہِ تِم وَنے سُہ کَتہِ دوٚپُکھ ہے سُے گُزریو وۄنۍ ییٚلہِ یِم ژٲے دوٚپُکھ ہے پھلٲنۍ کَتہِ اَسہِ دوٚپ گَش تہٕ کَرہوس یہِ نہ یہِ چھُنہ وصوٗلی بیٚیہِ کیٛاہ کیٛاہ یعنی بیٚیہِ اَنہٕ ہون واپَس دوٚپنَس ہَتہ حظ سُے گُزریو تِمو دوٚپُس اِن عالِ اللہ یہِ وۄنۍ راجوُن ہے پَیی نیر أسۍ دوٚپمَس نہ سُہ حظ اَچانک حظ کیٛاہ اَچانک وۄنۍ آیے یِم أمِس یہِ نِمون توٗرۍ تِمو دوٚپ چلو ٹھیٖک چھُ تٲجِتھ تہِ کوٚرُکھ صواب الفاتِح مالِک لاس پوٚرہوس دۄیہِ مغفرت کیٛاہ پوٚرہوس ییٚلہِ گوٚوُکھ تسلی یہِ چھُ گُزریومُت گٔے واپَس ییٚلہِ آنٛگنَس منٛز وٲتۍ دوٚپمَس ہو بَٹیٹَس منٛز وَلہٕ نیرُن مُژرو تٔمۍ دَرواز تہٕ آو چھا أمِس باسیٚو یِم نِنۍ مےٚ پانَس سۭتۍ چھا کِنہٕ بہٕ کیٛازِ گژھٕ اور تَتہِ چھُم یہِ ہَسا یہِ اَکہِ مٔشیٖد نیرُن تہٕ بیٚیِس مٔشیٖد گژھُن بہرحال یہِ اوس اَکھ پہلوٗ دوٚیِم پہلوٗ کیٛاہ فرمو مےٚ پَزے زٕ آیتہِ قۄرانہِ پاک چھِ أکِس آیتَس منٛز چھُ یی لیٚکھِتھ کہِ اُمت کِتھ کٲٹھۍ دوٗرِ قۄرانہِ پاک نِش وقال الرسول یا ربی ان قوم اتخذوا هذا القران مهجورا یہِ شِکایت کَران رسول اللہ صلی اللہ علیہ وسلم کِس مٲدانَس منٛز پروردِگارَس برونٛٹھ کَنۍ یہِ شِکایت کَرن نہٕ کینٛہہ کہِ مےٚ حظ لَگایہِ کَنہِ اُمَتَن مےٚ حظ گوٚو یہِ چہرے مُبارک زخمی دَنٛدانہِ مُبارک بِلکُل نہٕ کِہیٖنۍ اَمِچ کَتھٕے چھَنہٕ اگر یہِ شک شِکایت کَرن وقال رسول یا رۄب رسول اللہ صلی اللہ علیہ وسلم کَرن شِکایت رۄب رۄب پروردِگارَس اِن قوم اتخذوا هذا القران مهجورا مےٚ دِژو پنٛنِس اُمَتَس قۄرانہِ مجیٖد مگر یِمو تھوٚو یہِ دوٗر پانَس نِش تھوٚوکھا دوٗر کِنہٕ
مےٚ نِش آو جوان اکھ ڈگری چھَنہٕ مےٚ پَتہ کینٛہہ کیٛاہ چھَنہٕ کٔرمٕژ، مےٚ پِرٛژھُس نہٕ کینٛہہ، البتہ 30 وُہُر 18 وُہُر آس پاس آسہِ. دوٚپ مےٚ چھُ کَمرَس دود. کَتھ کَمرَس مےٚ دود. مےٚ پرٛژھ گوٚبُت ژٕ پَر علم نشرح لکَ صدرکَ، وۄنۍ وَن حظ بہٕ کٔژِ لَٹہِ پَرکھ، پَتہٕ کیٛاہ کَرٮ۪س، پَتہٕ دی تِلَس پھۄکھ، پَتہٕ کٔرۍ ژٕ ہُہ. أمۍ ووٚن سیوٚدُے دوٚپُن مےٚ چھُنہٕ یادٕے، مےٚ چھُنہٕ، چلو یہِ ہن چھُ، یہِ چھُنہٕ مَلالہٕ کینٛہہ، علم نشرح لکَ صدرکَ آسہِ نہٕ ییٚتٮ۪ن تہِ خبر کَتٮ۪ن جوانَن یادٕے. حالانٛکہِ سُہ لۄکُٹ سوٗر ہمسہِ پارِ ہُنٛد، ہمسہِ پار گٔژھ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس زبٲنی یاد آسٕنۍ، مگر ییٚلہِ نہٕ کٔرنٕے یاد کَتہِ گژھِ پانَے. مےٚ پرٛژھ ژےٚ کٔژ سوٗر چھِ ہمسہِ پارِ ہِنٛدۍ یاد؟ دوٚپُن کٕہٕنۍ نہٕ. کیٛاہ أمِس تہٕ کٕہٕنۍ نہ؟ دوٚپُن أمِس نہ فلق ناس چھُے نہ؟ دوٚپُن نہ حظ. اَمہِ پَتہٕ بوزنٲوِم الحمدُ شریٖف رۄب العالمیٖن چھُم گواہ، تِکیٛازِ مےٚ پِرٛژھ سُہ مٲشِر کِس مٲدانَس منٛز صحیح اوسا کِنہٕ غلط اوس. أمۍ پٔر سورُے فاتحہ، یا کانٛہہ نابُدوٗ یا کانٛہہ ٲسۍ تَن ووت، پَتہٕ روٗد خاموش. کیٛاہ نہ حظ پَرُن برونٛٹھ کُن؟ دوٚپُن مےٚ چھُنہٕ اَتہِ برونٛٹھ یاد کِہیٖنۍ. گٔیا پیشَن گویی برابر؟ وقال رسول یا ربی نہ قومِ تخذوا هذا القرآن مهجورا. اَمہِ مےٚ بیڈ تہِ کَرِ اِنسان مہ حظ اَمہِ موٗجوٗب، دُنیا موٗجوٗب، بیٚیہِ کَمہِ موٗجوٗب؟ کہِ روزگارا گوٚژھُم بَنُن کینٛژھا. قۄرانہِ مجیٖد چوٗنٛکہِ اَتھ چھُنہٕ میلان کِہیٖنۍ ییٚتہِ ظٲہری اعتبار، حالانٛکہِ اَمہِ سۭتۍ چھُ میلان خبر کوتاہ، مگر چوٗنٛکہِ یقیٖن چھُنہٕ اَسہِ کِہیٖنۍ، ترٛاوُن قۄران پٮ۪ٹھ تخشَس پٮ۪ٹھ پیشَن گویی گوٚو برابر. مگر بیٛاکھ آیَتھ پٔر مےٚ اِنا نحنُ نزلنا الذکر و اِنا لہُ لحافظون، حق تہٕ پوٚز. اللہ تعالیٰ فرماوان قۄرانہِ مجیٖد کوٚر مےٚ نازِل پانَے، کیٛاہ رٲچھ کَرَس پانَے. اَمیُک معنے گوٚو افراد روزَن یَتھ اُمَتَس منٛز، چاہے تِہِنٛز تعداد کَم آسہِ، تِم آسَن جوان تہِ، تِم آسَن خواتیٖن تہِ، اور تِم آسَن یہِ تٲجِر تہِ، تِم آسَن حُکام تہِ، تِم آسَن بٔڑۍ بٔڑۍ عہدٕدار تہِ، یِمَن زَبردَست تعلُق آسہِ دیٖنَس سۭتۍ. کَتھ سۭتۍ؟ رٮ۪تھ ڈۄڈ رٮ۪تھ برونٛٹھ سَمکھے مےٚ اَکھ بٔچی، اَکہِ کوٚر فون تہٕ بہٕ زانان نہٕ کینٛہہ تہٕ تَمہِ تہِ اوس نہٕ وٕچھمُت کِہیٖنۍ. دوٚپُن بہٕ چھُسا جَڈ اَتھ موبایلَس پٮ۪ٹھ چھُ مےٚ وٕچھمُت وغیرہ ہُہ یہِ، تہٕ سڑکہِ پٮ۪ٹھٕے ٲسۍ أسۍ تہٕ سوموَس منٛزٕے گاڑِ منٛزٕے تہٕ بَرحال اَتہِ آسہِ یِم 4-5 بٔچی سَمکھیمٕژ با پَردٕ، أتی کٔر کٲم تہٕ الیکس الیکٹ تہِ کوٚرُکھ، أتی پِلوُن پَرچہِ اَکھ حظ. کیٛاہ سُہ چھُ مےٚ چَندَس حظ، یَتھ گوٚو واریاہ کال أتی پَرچہِ پِلوُن. یہِ چھِ یتیٖم لٔڑکی، کیٛاہ سُہ چھُ مےٚ وٕنکیٚس چَندَس أتی. یَتھ منٛز کیٛاہ چھُ لیٚکھِتھ؟ اَکھ چھُ لیٚکھِتھ یَتھ منٛز بہٕ کیٛاہ کیٛاہ چھَس کَران، کیٛاہ دروٗد شریٖف کۭتیٛاہ چھَس پَران، سورٕ کۭتیٛاہ چھُم یاد، ہمسہِ پار، سورہ رحمان، سورہ یاسیٖن، علی ابن امیٖن، سجدہ، یِم سٲری یِم چھِ اَتھ لیٚکھِتھ حظ. پَتہٕ چھُ أمۍ لیوٚکھمُت محاسبہٕ. کیٛاہ محاسبہٕ؟ یہِ چھِ ہمیشہٕ کَران محاسبہٕ. یَتھ منٛز چھِ 20 چیٖز لیٚکھمٕتۍ أمۍ، کٔژ مثلاً اَتھ منٛز چھُ اَکھ یہِ، مےٚ ما کوٚر آز دۄہَس گۄناہ کانٛہہ؟ کیٛاہ مےٚ ما کوٚر آز دۄہَس؟ بہٕ چھُ کرٛاس. مےٚ ما کٔر غٲبت کٲنٛسہِ ہِنٛز؟ بہٕ تہِ چھُ کرٛاس. بہٕ ما مےٚ ما کٔر بدگُمٲنی کٲنٛسہِ سۭتۍ؟ بہٕ تہِ چھُ کرٛاس. مےٚ کوٚر آز پَردٕ کِنہٕ بہٕ تہِ چھُ ٹِک؟ بِلکُل آز ہسا کوٚر مےٚ پَردٕ. سٲری چیٖز. اَتھ منٛز چھُ اَکھ چیٖز، مےٚ کوٚر آز اُمَتَس خٲطرٕ دُعا کِنہٕ نہٕ؟ دوستو بٔچی چھُ وٕنہِ چھِ تٔمِس نِکاح تہِ کَرنَے، کیٛازِ چھُنہٕ لیوٚکھمُت مےٚ کوٚرا اُمَتَس دُعا کِنہٕ نہٕ؟ چوٗنٛکہِ یتیٖم چھُ. بیٛاکھ چھُنہٕ لِہاظ لیوٚکھمُت مےٚ کوٚر آز مٲلِس پنٛنِس دعایہِ مغفرت کِنہٕ نہٕ؟ یہِ چھُ اَتھ منٛز لیٚکھِتھ. مےٚ ما ووٚن اَپُز حظ؟ یہِ چھُ لیٚکھِتھ. مےٚ ما وٕچھ ٹی وی حظ؟ کیٛاہ ما وٕچھ؟ 20 آیٹَم چھِ أمۍ لیٚکھمٕتۍ یَتھ منٛز حظ 20 کٔژ؟ دوستو معلوٗم سَپدیو کہِ سرزٔمیٖن چھَنہٕ خٲلی کینٛہہ. کیٛاہ سرزٔمیٖن چھَنہٕ خٲلی کینٛہہ تہِ. بہرحال بہٕ گوس زَبردَست مُتٲثِر یہِ وٕچھِتھ کہِ یہِ چھُ محاسبہٕ کَران پنٛنِس پانَس پانَے محاسبہٕ. یِم چھِ 20 حظ، مےٚ کَپٲٹھۍ پٔرۍ نہٕ سٲری کِہیٖنۍ، تفصیٖل پوٚرُم نہٕ کِہیٖنۍ. گوٚو ہُتہِ چھُ اَکھ پہلوٗ، یہِ تہِ چھُ اَکھ پہلوٗ کہِ مےٚ ما کوٚر آز دۄہَس کانٛہہ گۄناہ، یوٗتاہ چھُ پَنُن پَنُن پان بَچاوان. دوستو ہُہ پیشَن گٔے گژھِ برابر، تہِ گژھِ برابر. مےٚ نِش آو بَچہٕ اَکھ 12 وُہُر. کٔژ؟ 12 وُہُر بَچہٕ. یہِ ٲس مےٚ پَتہ یہِ چھُ 5th پَران، یہِ ٲسٕم نہٕ پَتہ کینٛہہ مٲلۍ ٲسٕم پَتہ پَران چھُ، کٔژمہِ تہِ ٲسٕم نہٕ پَتہ کینٛہہ. تہٕ یہِ اوس گژھان سکوٗل تہِ کہِ تہٕ بیٚیہِ اوس گژھان صُبحس مکتبَس منٛز تہِ. واریاہ ؤری گٔیَس کَران قۄرانہِ پاک یاد. کیٛاہ والِد صٲب اوسُس سۭتۍ تہٕ دوٚپُن یہِ حظ بَنیو حافظِ کلام اللہ، رٮ۪تھ ہسا گوٚمُت، زٕ رٮ۪تھ ہسا گٔمٕتۍ. أسۍ ژھٕنۍ دوٚپُن وۄنۍ بوزنٲیِم بیٹھک. صُبحس 7:30 کوٚرُن شروٗع قۄرانہِ پاک، شام کہِ 7 مۄکلووُن زبٲنی. یہِ چھُ 12 وُہُر. کٔژ وُہُر؟ احمد چھُس ناو. أمِس تہٕ احمد ژٕ مہ تھوٚکُکھ؟ کیٛاہ کیٛازِ یُس اَکے دۄہ بوزنایہِ 30 سِپار قۄرانہِ پاک، اہن حظ ہیٚکہِ نہ؟ دوٚپُن نہ. کیٛاہ وٕچھِو ہُہ پہلوٗ چھُ،
اٹھووہرس ترہوہرس بچہ نوجوانس چھ علم تو شریف تہ یاد کہین یپر بیاکھ پہلو بہ وہر کچور امس سوری قرآن پاک یاد بیس چونکہ لکچار قرآن پاک چھ پتہ مشت گھن کی مے کور مگر مش کور بڑھت کیا مگر تر چھ سہ مزہ کی تہ آیتی چھ یاد پیون وقتس پہ دوستو ون فیصلہ کرن یتھ کیا یل ز طبقہ کرک یت امتس اخ تم یم دنیا سوار گھ اللہ تعالیٰ دین نجات یم فسق فجورس من مبتلا آشن بی تم یم یت گئے گزرے دورس من پن آخرت یاد تھین دین تھین یاد یہ انسان سوچن یہ نوجوان سوچن تم کیا فرم فتوبا یہ ارشاد فرماون رسول اللہ صلی اللہ علیہ وسلم فرماون میان طرف ون تم بشارت کیا ونو دنیا کتن دہن ہند شیٹ وہر گو پزن گئے ستہ وہر سانس گامس من زو بزرگ تم گزرے اخس اپار پہ بسان بیاکھ بسان یپار پہ تو ہم پانو دوستان موبائل مس تم دہ کہین بہرحال امس سمکھو یہ بزرگ اخ کنس کھلا پٹا وار پٹا تو ات ست الیک سلیک دپنس دا ٹوٹ چھ ٹھیک دپنس اہنس ٹھیک حض الحمد للہ ٹھیک دس بتا ٹھیک دس دا ٹھٹس ون زیس نمت وہر گوس کس پن پان نمت وہر گوس ون چھ امید وہ ویری کڑ کس یہ ون مالس دس ٹھیک حس سہ گھر آو ون مالس دس ٹاٹو دس کیا دنو فلان صاحب سمکھو مے دس دس اہن دس تمو ون دپن مالس ون نمت وہر گوس کس ون چھ امید وہ ویری کڑ تم وس واپس دس یل سمکھی دپ زیس ٹھٹ ون نمتن ورین کیا دراو ون نیری وہن ور نمتن ورین کیا دراو دوستو اس اگر شیٹ تو ستھ گئی ان ستن ورین دراو کیا ون زن روزو دہن ورین بی پتہ کس تر کرو اگر ون بڑھت یت زندگی آخری زندگی ات من اگر انسان آخرت فکر کر کہین آخرت تیاری کر کہین تیل کر کر مے نش آو اخ صاحب اخ سہ رٹایر گوت دپن مے کی معاملات مے دپ ث کر ثر تھون ژوہ گنٹ روس اس کت ست بس ات ست کر کیا ثس ملازم خبر کس نماز اس نے قزہ تہ گمت چھنا ڈیوٹی ذمہ واری کتان ون چھ ٹھیک کہین کم ون گو بکول خاج صاحب اب تو میں ہوں اور شغل یاد دوس سارے جھگڑوں سے فراغت ہو گئی بیاکھ بزرگ آو سہ تہ گوت خبر کر رٹایر دپن بہ فلان کار کر بڑ بڑ ملازم بچہ مے دس ث تراو یہ کار سورے یہ خدائس پسند کیا ٹھیک خدائن سوزمت یم کرن باقی کار پان ثم کر پان یہ کار کی سہ کر اللہ اللہ کیا کر اتھے کٹ آئے اخ خاتون اخ موج اس ست دپن ہتاس اس کیا نوش خطرناک مے دس کیا دپن یمے الفاظ ون تم بہ بدلان الفاظ کی دپن سناز چھ یہ مان کی کم سند حش ہند سناز چھ اہز کت پزارس وندن کیا ڈائلاگ حس مے دس گوبر وار بوز مے دس یہ عمر رشید یہ مداخلت کر تمس پینت پت پینت سہ بوزن تتھی بروٹ کن مس آس تم مداخلت کر پینت پت پینت سہ وڑے ترے اک کت گو کہ ددس اس اک کلو اونمت تو پاو کت گئی کھنڈ کت گو مے دس ہمشیرو ہم سن گوبر ہم سن ہمشیرو ہمشیرو ژ رٹ جائے نماز کیا ٹھیک خاندار درامت یمہ عالم مز ٹھیک کس دہ آسن ث کر ون یاد خدا سہ چلی ث کھور تمس کم ث مداخلت دوستو لڑائی چھ ہوئے گھن نمت وہر مداخلت دن سنس من یہ سا نونس تو چائے ٹھیک حس کس نگرانی سہ گو الگ دوستو ون کس دہ روز زندگی ہند آج سے یتھی گڑ بھروسہ جوان تو بڑھ ات کیا تقسیم کر انسان پتہ چھ کھ آگا اپنی موت سے کوئی بشر نہیں سامان سب برس کا پل کی خبر نہیں آخری کلام عرض کورک یا رسول اللہ صلی اللہ علیہ وسلم سوال تو کیا اس تو جواب تو کیا اس مبارک ثن تم سوال کرن والن مبارک ثن یم جواب دت عرض کورن یہ خوش نصیب کس حس گو کیا سعادت مند کس حس گو فرم من طال عمرہ و حسن عملہ میانہ امت خوش نصیب سعادت مند ڈیکو بوڑ نیک وقت گو سہ یمس وہاں زیٹھ آس کیا وس کیا عمال چس رت کیا تصبی ہر وقت اتس من اشراق تہ چاش تہ اوابین تہ کی کال بروٹ کور مے فون اک دون مے حس ورد تریم کلم کچن ورد بی درود شریف تو وی کت ون حس بہ کوتہ کیا تم اہن حس الیک سلیک گو
دوپن مے آز مکلو تریم کلمہ پڑھتھ اک کروڑ وہ لچھ کس درو شریف پڑھم نمتھ لچھ کس مس مرحبہ اس نی مس وام پڑھ دہ لچھ بی کروڑ گھس برابر توت دب پروردگار یا سرزمینس من تیت تہ افراد یمو اک کروڑ درود پڑھمت رسول پاک صلی اللہ علیہ وسلم بہرحال الیکس الیکس سپدو دوم تریم دہ گو مے پھیور زبردست مے دہ ہا مے آسہ یہ نمبر تھوت سیو کن سات کر الیکس الیکس یوت نفر اس وچن پتہ ووم مے اک دہ بیانس مس ہے اگر مین آواز کن طریق تمس تم واتہ سہ گھس مے سبتہ کر دس گوڑ ہواس من کتھا دارت بہس شہر مشید مز اکس بیان کر بیان مکلو کر بزرگا اخ آو ام نیوز بہ رس کھنڈ کن پہنت حس ام ووم مے لوتے کنس تل دوپن اک کروڑ وہ لچھ وول گوس بھئی مے دس ہے تیل بہ نالمت کر دوپن پانچ لچھ پڑم بہ درود شریف پانچ نمبر پہ ووتس کت یہ کیا گو من تال عمر ہو و حسن عمل ہو عرض کرو بد بخت کس حس گو کیا خدا نجات بد بخت کیا بد نصیب فرموس من تال عمر ہو و سا عمل ہو یمس مان زیٹھ پروردگار کیا دس ستت پانچ ستت شیت لمن اکنی ہتس کن لمن اوٹ پکن اور سا عمل ہو کیا ہائے ہائے اعمال اس خراب کیا سوال نمت ورس کم اعمال آسن خراب راتس آسن وچن ڈراما یمے گے اعمال خراب آسن اخ جوان آو مینس دوپن ہے مے نانا ماج ہند مول تو مفتی صوب نماز چھ سہ اخ تہ پڑھان یوت بوڑ موبائل چھس کیا ون یل ون نماز دپان ہے ون نیرو تہ نماز من نیر کر پن کم تمن ساز آسن لوگمت کت ست استغفر اللہ اما معاشر کس مدانس مل کھڑا گھس ملک دپنس کیا بڑت تہ آئو نہ ہوش حدیث پاکس من شٹ وور گوت اس پتہ گزرو کس یل ملکن ون سہ مے کیاز کر عبادت کھین لگہ ہورک ون یورک ون اللہ تعالیٰ فرما اہن بوجھو بالکل کہین کیا اہن بوجھو ہاں اگر وہ وور کھانا گزرو نا دپ اہن بوجھو اہن ترہ وور اگر گزرمت آس نا کھانا سہ اگر ون نا کہ مے کیا پرابلم اس مت اہند بوجھو اہن ام سن بوجھو یہ کیا ون سہ ون یہ کہ مے اس جاب کہین مثلاً بہس ایگزام اسم کتان اسم ہوسم مے حس گئی کوتہ یعنی تہن بوجھن پت کیا کرنس بروٹ کن یہ کی تروک یل نہ کم از کم بوجھن کم از کم مگر فرمک شٹ وور اگر عذر کر پیش کیا کر تمس آس ون تمس تمس یہ کرنا ڈانٹ خاموش روس کیا چوس نا فرمت محمد رسول اللہ صلی اللہ پرانس امتس آ زیچ وانس مانس امتس دک تولت مینت اور وانس ما بین ستین و سبعین شٹ پہ ستت تان کیا بس اکثر امت نیر ات مز نا حض فکر نہیں تران پتم لٹ گوس بہت خبر سہ زیادہ اس تیوت کی رات بہت سہ گزرو اوتر سمکھو مے اخ نفر ہٹا کٹا دے بوجھ مے سہ گزرو کیا پتہ نا گزرنس خواجہ صوبس ونو آپ کی عمر کتنی ہے خواجہ عزیز مجذوب آپ کی عمر تم دو چھ سال کس ہم دپان امس ریش گھومت سفید شوری آ تم دب شاید بوجھی نا خواجہ صوبن دس حضرت میں یہ پوچھنا چاہتا ہوں آپ سے آپ کی عمر شریف کتنی ہے بڑ تفس زور زن ون تمہ فرمس چھ سال کتنی بہت شعور اہم کیا کرو تم کر چھپ سہ شاعر کیا اس پہ پڑھن شعر میری زیست کہال کیا پوچھتے ہو کیا نہ طفلی نہ پیری نہ اس میں جوانی جو کچھ ساتیں یاد دلبر میں گزری وہی ہے وہی میری زندگانی فرموس بہ کیا ہاو نہ نشم لکچار ہاؤن لائق نشم جوانی ہاؤن لائق ون آوائے بجر یہ ہاؤن لائق کہین البتہ جو کچھ سا اتیں یاد دلبر میں گزری یہ کی سا وقت مے پنس مولا سن یادس مز گزرو وہی ہے وہی میری زندگانی تم شوری تم سوز گمت اکس بزرگس ست بیت مگر بیت تہ کیا کورن فرموس یوت رشوت روٹمت چیز سہ کر گڑ واپس کیا کر ات گی توبہ قبول دس بہس امہ خاطر تیار چونکہ قربانی دن پروردگار نووز ولایت کرنا ستا ساسو بدین علماء کرام بنو پہ شیخ المشائخ تم دوستو اتھے کٹ سوچن اس زندگی اس مولا سن یادس من گئی بس زندگی سوئی کیا تجھے پہلے بچپن نبر سن کھلایا جوانی نے تجھ کو مجنو بنایا
بڑھاپے نے آ کے کیا کیا ستایا، اجل کر دے گی تیرا بالکل صفایا، جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جا ہے تماشا نہیں ہے۔ اللہ تبارک تعالیٰ دین چونی دوز عمل کرنک توفیق، دعا کری رب العالمین کے رحم کرن سن سال اس پر۔ اللهم لك الحمد كله ولك الشكر كله ولك الملك كله، اللهم لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين۔ اللهم حبب لنا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان، واجعلنا من الراشدين واجعلنا من المتطهرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون۔ اللهم احسن عاقبتنا في الامور كلها واجرنا من خزي الدنيا وعذاب الاخره، اللهم ارحم حالنا وارحم عيالنا وارحم اولادنا وارحم احبابنا وارحم اخواننا وارحم اخواتنا وارحم على والدينا وارحم اكرم واجب وارشد امه محمد صلى الله عليه وسلم۔ یا اللہ سڈا شان بول رب چھ حلیم چھ عظیم چھ کریم چھ رحیم اچھے کمزور بند آتمان بند سٹا پروردگار کوتا حمل بند شان بڑ رب چان قدرت نی وسیل چان بزرگی نی وسیل چان شان نی وسیل ساری گناہ کرس معاف مرن برونٹی کرز معاف قبری عذاب نش بچے معاشر ترسوئی نش نجات، یا اللہ دوست کی کنار نش نجات دوزخ سے حق تو پوز، یا اللہ اس بچے دوست کی کنار نش پن محبت کر سٹا سٹا کمی سان محبت، یا اللہ پن محبت کر بھرپور عطا، رسول تاجدار سن محبت کر عطا تات مجھے سے واریا کمی ہے تیون عشق کرش نصیب دین وسالت کرش نصیب، یا اللہ پرتین شفاعت کرش نصیب، یا اللہ دین اس کر حفاظت دین دارن کر حفاظت دینی ادارن دا افرادن کر حفاظت، یا جماعت اس کر دستگیری نمن بزرگن کر عمر برکت نمن جوانن کر یاری یہ مشکلات کر سالتا آسان، یا مجھے واریا بے روزگار یا اللہ روزگار کر خطا حلال طیب روزگار کر خطا واریان چو بچی پروردگار لڑکے دی لڑکی دی صدر شکر گسن نمن دہ گھر آئے حس دان مگر صدر بن کن جائیں، یا اللہ کوڑن تو کوڑی مالن کر دستگیری یم بے جوڑ تمن کر تو رت جوڑ عطا بے اولاد چو واریا تمن کر صالح اولاد عطا یمن اولاد چت عطا کرمی، یا اللہ تمن کر حفاظت روچ سانن اولادن کر حفاظت روچ کامیابی تو کامرانی کرو خطا صحت و عافیت کرو خطا تمام تکلیف نش دکھ نجات، یا اللہ قدرت دا جو نش نجات اگر زمان کے حادثات ہو گئے اللہ تو نش نجات، یا اللہ یم بر بیماری ونکس نندی گام تو سیمن نش کر حفاظت روچ خدا آپریشن نش بچاؤ ٹیومر گس نش نجات کینسر نش نجات بے ایمان گس نش نجات غفلت کی زندگی نش نجات غفلت کی موت نش نجات ہنگ تو منگ مرن نش نجات، یا اللہ سانی ارمان مغفرت درجات کرو دے دولن گری کی رحمت کرو قبر کرو پور نور، یہ بستی کرو آباد یہ علاق کرو آباد سان کشیر کرو آباد، یہ تا دین اسلام بہار امن رزق روزگار بہار صحت بہار عافیت کر سطح اس خیر برکت پان منگن حضرت نبی تاجدار صلی اللہ علیہ وسلم ماض دمتی آس نوجوب سہ خیر برکت کر دس دیتا سہ رحمت کر دس دیتا کیا کمی گھی سنس باغ ذات، یا اللہ تم آفت ولیات تم نجات مونگ، یا اللہ تم مصیبتوں نش دس نجات تم آزمش نش دس نجات، یا اللہ ژمن سون اس بنا بولن اس بتاؤ کاشن محتاج کام تو اس کاشن محتاج، یا اللہ پنے ڈیر کر تو شیر، یا اللہ دستگیری کر قرض دارن کر قرض ادا مرض دارن کر مرض شفا عیال بارن کر دستگیری سفید پوشن کر دستگیری یمن کاروبار نقصان گم چھ، یا اللہ تمن کر میں بڑ برکت زراعت اس کر بڑ برکت رت بہار ہاو کائنات جن مسلمانن، یا اللہ یت امت اس انسان
یتس یا اللہ سون سمن کر قبول ون بوزن کر قبول ونس مجھے کوتا حس گن سکر تم یا اللہ اس کر سانی مغفرت فوصل سان ایک تمنا کر پور سان آرزو کر پور یس دیکھتا نی نکا یس نی دیکھتا نی نکا یا اللہ چشی کروڑ بدی بم کن خدا سو یا اللہ سنس منگنس تھو اجابت سون منگن کر قبول یل اس آخری وقت وائے دنیا مز نیرن گی درخواست کران یا اللہ اس کر کلمہ طیب نصیب یا اللہ سری دعا کر قبول بپاش بسالت رسول مقبول صلی اللہ علیہ وسلم.